کٔرِو برونٛٹھ برونٛٹھ۔ الحمد لله. الحمد لله الذي لم يزل ولا يزال حيا قيوما عالما قديرا مدبرا سميعا بصيرا. نشهد أن لا إله إلا الله وحده لا شريك له ولا وزير له ولا مشير له ولا معين له. ونشهد أن سيدنا وسندنا وحبيبنا وطبيب قلوبنا محمد صلى الله عليه وسلم. أما بعد، فقد قال الله تعالى في القرآن المجيد والفرقان الحميد: فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل إن كنتم تحبون الله فاتبعوني يحببكم الله. وقال تبارك وتعالى في مقام آخر: ومن يشاقق الرسول من بعد ما تبين له الهدى ويتبع غير سبيل المؤمنين نوله ما تولى ونصليه جهنم وساءت مصيرا. وقال النبي صلى الله عليه وسلم: لا يؤمن أحدكم حتى يكون هواه تبعا لما جئت به، أو كما قال عليه الصلاة والسلام. صدق الله المولانا العظيم، وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. سُے ہا اوس تہٕ سُے ہا آسہِ، سُے سُے کٔرزِ ہے حضور۔ سُے ہا اوس تہٕ سُے ہا آسہِ، سُے سُے کٔرزِ ہے حضور۔ سُے ہا سٲری اندیشہِ کاسہِ، ہتا زُو پایس پیتو۔ ہم نے ہر دور میں تقدیس رسالت کے لیے، ہم نے ہر دور میں تقدیس رسالت کے لیے وقت کی تیز ہواؤں سے بغاوت کی ہے۔ توڑ کر سلسلۂ رسم سیاست کا فسوں، اک فقط نام محمد سے محبت کی ہے۔ اللهم صل على سيدنا محمد في أول كلامنا، وصل على سيدنا محمد في أوسط كلامنا، وصل على سيدنا محمد في أواخر كلامنا، وبارك وسلم عليه. محترم بزرگو، بھائیو، عزیز نوجوانو، نہایت مبارکٕچ کتھ چھِ، خوش قسمتی ہٕنٛز کتھ چھِ اور توفیقٕچ کتھ چھِ اور رب کائنات سٕنٛدِ فضل و تہٕ کرمٕچ کتھ چھِ یہِ کہِ تٔمۍ رب کائناتن دیُت اسہِ تٔمۍ ذات کِس نسبتس پٮ۪ٹھ ییٚتہِ جمع گژھنٕچ توفیق، یس ذاتس خٲطرٕ اللہ تبارک و تعالیٰ ہن زمین، آسمان، چاند، آفتاب، نباتات، جمادات، غرض پوٗرٕ دُنیا وجوٗدس منٛز أنۍ۔ بلکہِ تۄہہِ بوٗزوٗ تذکرٕ صبح پٮ۪ٹھ ذکر آو حضرت رحمت دو عالم صلی اللہ علیہ وسلم ہٕنٛدِ ذاتُک، تتہِ آو بیٚیہِ سۭتۍ کم و بیش 124,000 پیغمبر علیہم الصلوۃ۔ لیکن رب کائنات چھُ اکھ اعلان کران پننِس ٹٲٹھۍ سٕنٛدِس شانس اندر اور پننِس ٹٲٹھۍ سٕنٛدِس نبوتس چھُ بیان کران۔ وَإِذْ أَخَذَ اللَّهُ مِيثَاقَ النَّبِيِّينَ لَمَا آتَيْتُكُم مِّن كِتَابٍ وَحِكْمَةٍ۔ اے پیغمبرن ہٕنٛز جماعت، اے 124,000 پیغمبرو، یِتھ پٲٹھۍ تۄہہِ چھُو نا اجتماع کوٚرمُت، یِتھ پٲٹھۍ تۄہہِ لُکھ کٔرِو جمع، یِتھ پٲٹھۍ کوٚر عالمِ ارواحس منٛز رب کائناتن صرف خصوٗصی روح جمع۔ اور تِم روح آسہٕ نہٕ عام روح کینٛہہ، تِم روح آسہٕ انبیاء کرامن ہٕنٛز روح، تِم روح آسہٕ از آدم تا عیسیٰ علیہ الصلوۃ والسلام۔ اذ اخذ اللہ میثاق النبیین، روح کرن جمع اور اجتماع کوٚر رب کائناتن۔ ییٚلہِ جمع کرن اور بوزن والہِ پیغمبرن ہٕنٛز روح، خطاب کرن وول کُس چھُ؟ خطاب کرن وول کُس چھُ؟ اللہ تبارک و تعالیٰ پان۔ تقریر کُس کران؟ تۄہہِ چھا میٲنۍ کتھ فکرِ تران؟ مےٚ چھنہٕ تقریر کرٕنۍ، کیازِ کہِ تقریر چھُ انسان کران 40 ؤرِیو بۄن۔ جوش چھُ آسان جوٲنی ہُنٛد، جذبات چھِ آسان، اور بعض اوقات چھُ جذباتس منٛز یہِ برٛہما بال تہِ انسان پار کٔرِتھ گژھان۔ مےٚ چھِ کوٗشِش کرٕنۍ پننہِ دِلٕکۍ کینٛہہ دٲدۍ، پننہِ دِلٕکۍ کینٛہہ، یہِ مےٚ کینٛہہ دیٖنُک سمجھ آو، سُہ تُہنٛدِس دِلس تہٕ دٮ۪ماغس اندر والنٕچ کوٗشِش۔ اور دعا کٔرِو کہِ اللہ تعالیٰ دِیِن مےٚ توفیٖق اور تۄہہِ تہِ دِیِن توفیٖق دِلٕکۍ دروازٕ یَلہٕ ترٛاوٕنۍ۔ آز چھُنہ اَسہِ اکھ عادت گٔمٕژ، أسۍ چھِ ٹیکنالجِکلی، أسۍ روٗدۍ ڈِپینڈنٹ کتھ پٮ۪ٹھ؟ ٹیکنالوجی پٮ۪ٹھ۔ صُبحن نیٚنٛدرِ وۄتھُن، یوٚتام نہٕ موبایل الارم گژھِ، توٚتام گژھو نہٕ ہُشیارٕے نہٕ، ہاں؟ موبایلس تھاوو بانگ، کیازِ کہِ ییٚمِس بٲنگہِ سۭتۍ بانگہِ ہُنٛد چھُنہٕ اَسہِ اثرا گژھان، ما چھُ گژھان؟ اور اکھ چیٖز تھٲیزیو یاد، ٹیکنالوجی کَمہِ سۭتۍ بنے؟ کَمہِ سۭتۍ حظ بنے؟ عقلہِ سۭتۍ۔ میرا ایک جملہ یاد رکھنا، جب عقل جواب دے دیتی ہے، عقل ییٚلہِ سرنڈر چھِ کران، عقل دپان بس میرے بس کی بات نہیں ہے، ایمان کا آغاز ہوتا ہے۔ بے شک۔ کیا بات ہے۔ اور یہ میں اپنی بات نہیں کہہ رہا ہوں، غالباً شاید محترم امام صٲبن یا کٔمۍ اکھ حدیث کرے سُہ، بہٕ اوسُس وۄنۍ پکان، فی جسد الانسان مضغہ، انسان کے جسم میں گوشت کا ٹکڑا ہے، انسان کِس جسمس اندر چھُ مازٕ پھوٚل اکھ، اذا صلح، یوٚتام سُہ سلامت چھُ، صلح الجسد کلہ، پوٗرٕ جسم چھُ سلامت، اذا فسد فسد الجسد کلہ، جب ایک حصے میں فساد پیدا ہوتا ہے، پورا جسم فسادی بن جاتا ہے۔ سُہ کیٛاہ چھُ؟ الا وہی۔ مےٚ چھَنہٕ تَمِچ زیادٕ تشریح کَرٕنۍ، کیٛازِ سُہ آسہِ ہے یِمو کٔرمٕژ۔ مےٚ بوز اَکھ ضِمنَن حدیٖثٕچ عبارت وَتہِ پَکان پَکان، ہورٕ اوس دَم تہِ کھوٚتمُت، عٲرق تہِ اوس آمُت۔ لیکن میں کہہ رہا ہوں کہ ہم ٹیکنالوجی پر منحصر ہیں اور ٹیکنالوجی کا تعلق دماغ سے ہے۔ قرآنس اندر چھُ اَکہِ کُلیُک ذِکر۔ وقت آسہِ ہا نا، بہٕ دِمہٕ ہا تۄہہِ مُختٔلِف موضوٗعاتن پٮ۪ٹھ۔ اَکہِ کُلیُک چھُ ذِکر، تَتھ چھِ یِم علماء زانن، تَتھ چھِ وَنان شجرِ زقوم۔ کیٛاہ حظ؟ سُہ کیٛاہ چھُ؟ وہ جہنمیوں کا کھانا ہے۔ یِتھ پٲٹھۍ کِکر کُل چھُنہ اَسہِ ییٚتہِ، یِتھ پٲٹھۍ چھُ کٔنٛڈۍ دار کُل اکھ۔ یہِ کُہُنٛد کھیوٚن چھُ؟ اللہ۔ سورہ غاشیہ پٔرِو۔ هل أتاك حديث الغاشية، وجوه يومئذ خاشعة عاملة ناصبة تصلى نارا حامية تسقى من عين آنية ليس لهم طعام إلا من ضريع لا يسمن ولا يغني من جوع۔ کیٛاہ وَنان ربِ کائنات؟ وجوه يومئذ خاشعة۔ قیامتہٕ دۄہ آسن کینٛہہ لُکھ، ییٚلہِ خۄدایس برونٛٹھ کَن کھڑا گژھن، وجوه يومئذ، تِم آسن بُتھ ژٔکرٲوِتھ، بُتھ اوزان ژھُنِتھ، شرمندٕ تہٕ پشیمان۔ کٲشِر پٲٹھۍ اگر پیور کٲشُر ترجمہٕ ییٚتہِ گامُک بہٕ کرٕ، تِمن آسہِ کالہٕ موٚنٛگ گوٚمُت۔ یہِ چھُ بالکل سہل ترجمہٕ۔ وجوه يومئذ، ڈرے ہوئے ہوں گے۔ کیٛازِ؟ کیٛاہ تِم آسہِ نا بے عمل؟ کیٛاہ بے عمل آسہِ نا؟ نہیں، عمل کرنے والے ہوں گے۔ عمل کرن وول گژھِ حض آسُن پتہٕ پشیمان۔ لیکن قرآن کیٛاہ ونان؟ وجوه يومئذ عاملة ناصبة۔ تِمن آسہِ کٲم کٔرۍ کٔرۍ ڈیکس ٲرٕکھ آمُت۔ چھُنہ، ییٚلہِ أسۍ کُنہِ کھنان چھِ، زٔمیٖن کھُلاوان چھِ، گۄڈے کتھ یِوان ٲرٕکھ؟ کتھ حض زٔمیٖندار چھُ؟ مکٲے نٮ۪نٛدان نٮ۪نٛدان کتھ ٲرٕکھ یِوان گۄڈٕ؟ رب ونان۔ بہٕ چھُس اکثر عرض کران، یُس یہِ دُنیا چھُنہ، یہِ چھِ آخرتٕچ فوٹو سٹیٹ کاپی۔ کیٛاہ چھِ؟ فوٹو سٹیٹس منٛز چھُ تی یِوان، یہِ اصلی لیکھِتھ۔ کٲم کران کران گۄڈٕ کتھ یِوان؟ عاملة، ان کی پیشانی کام کر کر کے تھک چکی ہوگی۔ تِم آسن تھٔکمٕتۍ عمل کٔرۍ کٔرۍ۔ خۄدایا، تیٚلہِ کیٛازِ آسن تِم شرمندٕ؟ پھر وہ ڈرے ہوئے کیوں ہوں گے؟ اگر اکھ شُر پران چھُ، أمۍ سبق یاد کوٚر، سوالُک جواب چھُ أمِس یاد، یہِ گژھِ اُستادس برونٛٹھ کَنہِ ڈرُن؟ کیٛاہ حض؟ گۄڈٕ تُہۍ ؤنِو نا کینٛہہ، بہٕ دَپہٕ تۄہہِ چھو کَتھ فِکرِ تَران۔ نَتہٕ چھُس بہٕ بٔلۍ بارو دِوان، ہوٚٹ تہِ لَگٮ۪م۔ شامَن کَرنم گَرِکۍ فون، مےٚ نیرِ نہٕ کَتھ، دَپَن خبر کیٛاہ چھُس کیشوَنیو کھیوٚمُت۔ پٮ۪ٹھ چھِ ییٚتہِ بَیان تہِ کینٛہہ، دَپَن خبر پرٛٲنۍ شِرِکھ زِد ما کٔڑ ییٚتہِ۔ قرآن ونان، عاملة، کام کر کر کے تھکے ہوں گے، تصلى نارا حامية، عمل کرنے کے بعد جہنم میں جائیں گے۔ کیوں؟ عمل کرن وول گژھِ جہنمس گژھُن؟ تسقى من عين آنية لا فيها عين جارية۔ نہیں۔ وجوه يومئذ خاشعة عاملة ناصبة تصلى نارا حامية۔ جہنمس ییٚلہِ تِم ژاننہٕ یِن، تتہِ یی تِمن کٔنٛڈۍ دار کۄلیُک کھیوٚن دِنہٕ، یُس تِمن ۂٹِس پھسہِ، نہ وَسہِ بۄن۔ یہِ گوٚو عمل کرنہٕ باوجوٗد، لیکن عمل کر کیٛازِ؟ وجہ کیٛاہ چھِ؟ تِمو کوٚر عمل، لیکن سُہ عمل اوس نہٕ تتھ طریٖقس پٮ۪ٹھ یُس طریٖقہٕ فرموو حضرت رسول اکرم صلی اللہ علیہ وسلم۔ ییٚتہِ چھُ عمل کرنہٕ پتہٕ جہنم۔ برونٛٹھ کیٛاہ چھُ رب ونان؟ وجوه يومئذ ناعمة۔ کینٛہہ چہرٕ آسن، کینٛہہ بُتھۍ آسن تر و تازہ، ہشاش بشاش، لوٗبوٕنۍ تہٕ شوٗبوٕنۍ، خۄش تہٕ خۄشحال۔ اما کیٛازِ؟ وجوه يومئذ لسعيها راضية۔ ہوٚتہِ چھُ عمل کرنہٕ پتہٕ، یہاں صرف کوشش کا ذکر ہے کہ تِمو چھِ رب راضی کرنٕچ کوشش کٔرمٕژ۔ یہاں کوشش پہ جنت ملتی ہے، وہاں عمل کرنے کے باوجود بھی جنت ملنے والی۔ وجہ کیٛاہ چھُ؟ یۄس یہِ کوشش چھِ، یہِ کوشش چھِ تمہِ طریٖقہٕ، تمہِ نظریہِ تحت کہ یُس طریٖقہٕ ہٮ۪تھ آے حضرت رسول اکرم صلی اللہ علیہ وسلم۔ کوششس اجر۔ پتہٕ کیٛاہ چھُ ونان؟ وجوه يومئذ ناعمة لسعيها راضية في جنة عالية لا تسمع فيها لاغية۔ فيها عين جارية، فيها سرر مرفوعة، وأكواب موضوعة، ونمارق مصفوفة، وزرابي مبثوثة۔ یِم چھِ پتہٕ جنتٕکۍ تعریٖف، کٕم کٕم خانہٕ آسن تٔمِس۔ مےٚ چھُنہٕ تور گژھُن کینٛہہ، مےٚ اوس صرف تۄہہِ یہِ عرض کرُن کہِ جہنمس اندر چھُ اکھ کُل۔ کیٛاہ چھُ؟ تتھ کُلِس کیٛاہ چھُ ناو؟ کیٛاہ حض چھُس ناو؟ زقوم۔ کٔنٛڈۍ دار کُل چھُ۔ سُہ چھُ جہنمین ہٕنٛز خوراک۔ وۄنۍ چھُنہٕ مےٚ تہِ وَنُن۔ اَسہِ مولوِیَن تہِ چھُ اَکھ غٲبتھا گوٚمُت، أسۍ چھِ یِمو ڈراوو، ڈراوو، ڈراوو۔ تۄہہِ چھُو دَپان خبر شاید چھُ یہِ اَتہِ آسہِ شاید ہاپُت، یورٕ گژھٕ ہا اورٕ مٔشیٖد منٛز أتھۍ رَٹہِ۔ سُہ وَنہٕ بہٕ برونٛٹھ اگر وقت آو۔ ہاپُت چھُنہٕ ییٚتہِ۔ یہِ جہنم کمیُک چھُ؟ واریاہ کال گوٚو اَسہِ بوزان، یہِ جہنم کمیُک چھُ؟ نار؟ نارٕے چھِ حض؟ یی بوٗزوا اَز تام؟ چھُ تہِ نارٕے، بہٕ تہِ بدلاوَن نہٕ۔ کمیُک چھُ؟ کُل کمیُک چھُ آسان؟ کُل کمیُک چھُ؟ لٔکرِ ہُنٛد۔ نارٕچ خٲصیت کیٛاہ چھِ؟ اَدٕ ییٚمہِ دۄہ پٮ۪ٹھ یہِ جہنم بنیمٕژ چھِ، کر بنٲے ربن، کانٛہہ مولوی چھُنہٕ ہٮ۪کان ڈیٹ ؤنِتھ۔ تیٚلہِ پٮ۪ٹھ چھُ یہِ کُل جہنمس منٛز، اَتھ ہے ژھیٚے تٔمۍ بنیمٕژ۔ بنٮ۪س نا؟ تُہۍ چھِو ٹھیٖک کَتھ میٲنۍ سمجھ یِوان؟ اگر کُل نارس منٛز آسہِ، عقل کیٛاہ چھُ وَنان؟ قرآن کیٛاہ چھُ وَنان؟ وہ جہنمیوں کا خوراک۔ سُہ چھُ کھیوٚن، کٔنٛڈۍ دار چھُ۔ گویا کہِ قرآن سۭتۍ توٚر یہِ فِکرِ کہِ سُہ چھُنہٕ دَزان تَتہِ۔ عقل چھِ وَنان، نارس منٛز گژھِ نا زیُن دَزُن۔ عقل چھِ وَنان دوٚدمُت آسہِ۔ قرآن چھُ وَنان چھُ۔ وۄنۍ اگر عقل لڑاو، یار، یہِ مولوی چھُے پاگل گٔمٕتۍ، نہ، نارس منٛز کُس کُل یار، سُہ کتہِ روزِ ہا؟ اَپزُے ٹھگاوان، ونان چھِ دٔنٛدرٕ ترٛتھ ونان یِمن لُکن۔ نہ، نارس منٛز تہِ کیٛاہ کُل؟ نہیں ہے۔ اور ایمان ونان کتھ چھِ؟ محدثین چھِ ایمانٕچ تعریف کران۔ ییٚلہِ پرٛژھناکھ ایمان کیٛاہ گوٚو، لیکھان چھِ محدثین، تصدیق ما جاء به النبی صلی اللہ علیہ وسلم۔ تمہِ چیٖزٕچ تصدیٖق کرٕنۍ یُس ہٮ۪تھ آو حضرت رسول اکرم۔ صلی اللہ علیہ۔ یہِ چھُ ایمان۔ اللہ اکبر۔ علامہ انور شاہ کشمیری رحمۃ اللہ علیہ، تِم چھِ اکھ محدث کبیر۔ وٕنکیٚس گژھٕ نہٕ بہٕ تور، علامہ انور شاہ کُس اوس، کٔمِس ذہنُک اوس، کیُتھ ذہیٖن اوس۔ یِژٕے ہن وَنہٕ بہٕ، لگ بگ 1.25 لچھ کِتاب آسہٕ تَمہِ ساتہٕ دارالعلوم دیوبند چہِ لایبریری منٛز موجوٗد۔ اور حضرتو فرمایا، خدا نخواستہ، خدا نخواستہ، اگر یہِ لایبریری دٔزِتھ تہِ گژھِ، یِم سارے کِتابہٕ دزن تہِ، ایک دو کتابوں کو چھوڑ کر باقی میں ساری زبانی لکھوں گا۔ سُہ اوس علامہ انور شاہ۔ یِمو کوٚر اتھ ایمان کِس تعریفس اکھ جملہٕ ایڈ، تصدیق ما جاء به النبی صلی اللہ علیہ وسلم بالاعتقاد، تتھ پٮ۪ٹھ یقین کرُن۔ یہِ ونہٕ بہٕ برونٛٹھ، یقین کیٛاہ گوٚو۔ ییٚتہِ چھم اکٕے چیٖز ونٕنۍ، یُس اسہِ یہِ بھوٗت اکھ ٹیکنالوجی ہُنٛد سوار چھُ، یُس اسہِ یہِ عقلہِ پٮ۪ٹھ دارو مدار تھوٚومُت چھُ، قرآن کو عقل کے، دین کو عقل کے ترازو میں تولا۔ خداین ووٚن، کُل چھُ جہنمس منٛز، نارس اندر چھُ۔ یہِ روزِ، یہِ دزِ نہٕ، بالکل دزِ نہٕ۔ عقل چھِ ونان، عقل ترٲو اسہِ ہورٕ کُن۔ ہو سکتا ہے تھوڑا دٔپِو نہ سا کینٛہہ۔ صفت ایمان چھُ سارنٕے یاد؟ یاد چھُ حض؟ بہٕ پرٛژھٕ نہٕ کٲنٛسہِ، ڈٔرۍ زیو نہٕ۔ نتہٕ دٔپِو خبر ییٚتہِ ما تھوٚد تُلہِ، دَپہِ پرٛژھِ پتہٕ گژھِ، بیٚیہِ بیٚیِس برونٛٹھ کَنہِ چھُ پتہٕ گژھان۔ ہاں؟ یہِ پیٚو کٲنٛسہِ اول دول پھُرِتھ۔ أسۍ چھِ پران اکھ ایمان مفصل، اکھ گوٚو ایمان۔ تہٕ ایمان مجملس منٛز کیٛاہ چھِ پران أسۍ؟ آمنت باللہ کما ہو باسمائہ و صفاتہ و قبلت جمیع احکامہ و اقرار باللسان و تصدیق بالعقل۔ ایمان کا تعلق دل سے ہے، عقل سے نہیں۔ اس لیے ووٚن ربن و تصدیق بالقلب۔ کیازِ؟ اگر عقل خراب گژھِ، اگر دٮ۪ماغ خراب گوٚو، دٮ۪ماغن کٲم کرٕنۍ دِژ ترٲوِتھ، انسان چھا بچان؟ نہ بچان چھُ۔ پاگل خانس منٛزٕے روزِ، گٔنڈِتھٕے روزِ، لیکن اگر دِلن کٲم کرٕنۍ ترٲو، انسان بچا؟ پیوٚو تہٕ گوٚو۔ توے فرمو حضرت رسول رحمت صلی اللہ علیہ وسلم کہ جسمس منٛز چھُ مازٕ پھٔلۍ ہن اکھ، اگر سُہ خراب گوٚو، پوٗرٕ جسم خراب، سُہ صحیح، پوٗرٕ جسم۔ سُہ کیٛاہ چھُ؟ اور رب کائنات کیٛاہ فرمان؟ یوم لا ینفع مال ولا بنون الا من اتی اللہ بقلب سلیم۔ قلب سلیم، عقل سلیم۔ تۄہہِ تٔرا میٲنۍ کتھ فِکرِ؟ اسی لیے کریاو مےٚ یہِ جملہ عرض کہ ییٚلہِ عقل سرنڈر کران، ییٚلہِ عقلہِ ہٕنٛدِس گُرِس زنٛگہٕ پھُٹان، ایمان شروع گژھان۔ بے شک، بے شک۔ ٹھیٖک؟ تہٕ بہٕ کیٛاہ اوسُس عرض کران؟ مےٚ کتہِ نَس ترٛایے کتھ؟ یہِ چھِ بدقسمتی۔ آگے دوڑ، پیچھے چھوڑ۔ یہِ حال چھُ ییٚتہِ۔ ٹیکنالوجی۔ یہِ صبح پٮ۪ٹھ اَسہِ بوٗز۔ بہٕ اوسُس عرض کران کہ رب کائناتن ییٚلہِ تمام انبیاہن ہُنٛد اجتماع کوٚر، تقریر کُس چھُ کران؟ تمام انبیاہن تھاوان، یہِ چھُ بہٕ نبی سُنٛد مقام ونان صلی اللہ علیہ وسلم۔ نبی سٕنٛدۍ چھِ ترٛےٚ حق اَسہِ پٮ۪ٹھ، من جملہ کٔژ؟ عظمت گۄڈٕنیُک، نبی سٕنٛز عظمت، محبت، اطاعت۔ ییٚمِس ترٛشوَے چھِ، نبی سُنٛد محبت کرن وول۔ اگر ترٛیٚیو منٛز زٕ چھِ، اکھ چھُنہٕ محبت کرنے والا، نہیں۔ نبی کا ماننے والا۔ عظمت چھس، لیکن محبت اطاعت چھس نہٕ، تار ترِ نہٕ۔ عظمت تہِ چھس، محبت تہِ چھس، اطاعت چھس نہٕ، تار ترِ نہٕ۔ اطاعت چھس، محبت چھس، عظمت چھس نہٕ، تار ترِ نہٕ۔ یِم جملہٕ ترٛےٚ تھٲیزیو یاد۔ بس، یہِ چھو اس لیے عرض کران، حقوق چھِ واریاہ۔ اگر تِم نِکۍ نِکۍ روزٕ بہٕ وننہِ یا مولوی صٲب روزن وننہِ، تۄہہِ پٮ۪ن نہٕ تِم سٲری پَلہِ۔ لیکن بجہِ چیٖز ترٛےٚ چھِ تھاونہِ یاد۔ نبی سٕنٛدۍ کٔژ حق چھِ اَسہِ پٮ۪ٹھ؟ شاباش، ؤنِو کٔژ؟ کیٛاہ کیٛاہ؟ عظمت، محبت، اطاعت۔ عظمت گوٚو نبی سُنٛد بجر۔ کوتاہ بوٚڑ چھُ نبی؟ بعد از خدا بزرگ تویی۔ بس، معاملہ۔ خدایس بعد اگر نظر کٲنٛسہِ ذٲژ پٮ۪ٹھ وۄتھان چھِ کہ یہِ چھُ بوٚڑ تہٕ تھوٚد، سۄ چھِ ذات حضرت رسول اکرم۔ یہِ گٔے عظمت۔ اور یہِ دِل سۭتۍ مانُن۔ اور دِل سۭتۍ مانُن کیٛاہ گوٚو؟ انشاءاللہ سُہ کرٕ بہٕ برونٛٹھ۔ صرف سیکرٹری کُس چھُ؟ سٹیج سیکرٹری۔ یہِ چھِ ذمہ دٲری تُہٕنٛز اکھ اکھ کتھ مےٚ یاد کرُن۔ بعض اوقات چھُ ذرا روٗزِو ہوشیار۔ دوٚیِم گٔے محبت، یہِ تہِ وَنہٕ برونٛٹھ، اور اطاعت، یہِ تہِ وَنہٕ برونٛٹھ۔ تقریر کُس کران؟ اللہ۔ شکر۔ آدم، شیث، نوح، عیسیٰ، موسیٰ، دانیال، ذوالکفل وغیرہ وغیرہ وغیرہ، 124,000 پیغمبر چھِ جمع۔ سارنٕے چھُکھ وَنان، ہے، تۄہہِ چھو مےٚ نبوت دِنۍ۔ کیٛاہ چھِ مےٚ دِنۍ؟ کتاب چھِ مےٚ، داوودس ونان زبور دِمے، عیسیٰ ہس ونان انجیل دِمے، موسیٰ ہس ونان تورات دِمے، ابراہیمس ونان صحیفہٕ دِمے، موسیٰ ہس ونان صحیفہٕ دِمے، لیکن میٲنۍ چھو بابا اکھ شرط۔ پروردگارا، ژےٚ أنِتھ نا دِتھ، اَسہِ کَتہِ منٛجے یورٕ تہٕ شرط تھاوِ؟ ژےٚ دیُتُتھ نا، وۄنۍ ییٚلہِ أنِتھ شرط۔ اللہ، یہِ چھُ نبی سُنٛد بجر۔ میون نبی کوتاہ تھوٚد تہٕ 124,000 پیغمبر چھِ، یِمن نبوت اگر میلان چھِ، سۄ چھکھ میٲنِس نبی سٕنٛدِس صدقس منٛز میلان۔ کِتھ پٲٹھۍ؟ اذ اخذ اللہ میثاق النبیین لما آتیتکم من کتاب و حکمہ۔ تِم علماء چھِ زانان، یہِ لما یُس چھُ، یہِ چھُ حرف شرط۔ کیٛاہ حض؟ یتھ شرطس پٮ۪ٹھ دِمو کتاب تہٕ حکمت، یعنی نبوت تہٕ کتاب میلیو أکِس شرطس پٮ۪ٹھ۔ ربا، شرط کیٛاہ چھِ؟ ثم جاءکم رسول۔ تۄہہِ سٲری سوزنو دُنیاہَس منٛز، تَمہِ پتہٕ یی اکھ رسول۔ سبحان اللہ۔ سبحان اللہ۔ اَسہِ کیٛاہ چھُ کرُن؟ ثم جاءکم رسول مصدق لما معکم۔ یُس کٲم کٔرِتھ یی پیغمبر کانٛہہ تہِ، اس پہ مہر ہونی چاہیے حضرت رسول اکرم صلی اللہ علیہ وسلم۔ آدم یی نبوتٕچ فائل ہٮ۪تھ کہِ بہٕ چھُس نبی صفی اللہ، مہر گژھِ آسٕنۍ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ تصدیق ہونی چاہیے رسول اکرم صلی اللہ علیہ وسلم۔ عیسیٰ کی نبوت تب تسلیم، تصدیق ہو رسول اکرم۔ کیا شرط چھِ نا؟ مصدق لما معکم، کہ جو تم ساتھ لاؤ گے، اس پہ تصدیق کس کی ہونی چاہیے؟ حضرت محمد۔ یہِ حال چھُ نبیَن ہُنٛد، تُہٕنٛز تہٕ میٲنۍ فائل گژھِ، سۄ گژھِ یِتھَے پٲٹھۍ آسٕنۍ؟ تَتھ گژھِ نا مۄہر آسٕنۍ حضرت رسول اکرم صلی اللہ علیہ وسلم طریٖقٕچ؟ تَتھ گژھِ نا تصدیٖق آسٕنۍ رسول رحمت صلی اللہ علیہ وسلم؟ اور اگر یتھ نہٕ فائلہِ تصدیٖق آسہِ رسول رحمت صلی اللہ علیہ وسلم، اس کی نبوت کو دھتکارا جائے گا۔ اور یہی وجہ چھِ کہ مرزا قادیانی کو دھتکارا جائے گا، کیونکہ اس پہ تصدیق نہیں ہے میرے نبی صلی اللہ علیہ وسلم۔ صلی اللہ علیہ وسلم۔ تمہِ پتہٕ کیٛاہ فرموو مےٚ؟ چلو ٹھیٖک حض چھُ، فائلہِ انو دستخط کٔرِتھ۔ امہِ پتہٕ ثم جاءکم رسول مصدق لما معکم لتؤمنن بہ ولتنصرنہ۔ بیٚیہِ چھو زٕ کامہِ کرنہِ۔ اکھ چھُو تٔمِس نبیَس پٮ۪ٹھ ایمان اَنُن، بیٚیہِ چھو تٔمِس نبی سٕنٛدِس دیٖنَس مدد کرٕنۍ۔ ہے ربا، یہِ آیہِ سمجھ کہِ تصدیٖق۔ أسۍ گژھو برونٛٹھ، سُہ یی پتہٕ۔ أسۍ کِتھ پٲٹھۍ اَنو ایمان؟ أسۍ کِتھ پٲٹھۍ کرو مدد؟ أسۍ کِتھ پٲٹھۍ اَنو ایمان؟ تُہۍ چھا میٲنۍ کتھ فِکرِ تران؟ جی۔ لتؤمنن، اکھ ایمان، ولتنصرن۔ اور تمہِ پتہٕ چھُ رب پرٛژھان، دپان چھُ، تۄہہِ چھُ کٲم وعدٕ کرٕنۍ۔ قال اأخذتم واقررتم، کیٛاہ تۄہہِ رٔٹوا یہِ میٲنۍ کتھ تہٕ بیٚیہِ چھُوا اقرار کران؟ قالوا اقررنا، ربا اَسہِ رٔٹ۔ فاشہدوا، روٗزِو گواہ۔ بہٕ تہِ چھُس تۄہہِ سۭتۍ، وانا معکم من الشاہدین، بہٕ تہِ چھُس گواہ۔ ٹھیٖک، گوٚو وعدٕ۔ وۄنۍ کٔمۍ چھُ یہِ سورُے پوٗرٕ کرُن؟ وعدٕ کٔمۍ کرنوو؟ اللہ تعالیٰ۔ وۄنۍ چھِ زٕ چیٖز بقایا۔ ٹھیٖک چھُ، تصدیٖق مطلب گٔے یہِ کہِ آدم علیہ الصلوۃ والسلام اُمت کیٛاہ ہٮ۪تھ گٔے، عیسیٰ، نوح وغیرہ، سورُے فرموو حضرت رسول اکرم صلی اللہ علیہ وسلم۔ امة وسطا لتکونوا شہداء علی الناس۔ قرآنن ووٚن نا کہِ قیامت دۄہ دی گواہی حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اچھا، گواہی کس دی؟ حضرت نوح علی نبینا علیہ الصلوۃ والسلام۔ أمِس چھِ قوم، یۄس چھِ نا نوح علیہ السلامٕنۍ قوم، سۄ ٲس تِژھ مکار قوم کہِ ویسی مکار قوم آج تک پیدا۔ 950 ؤرین سمجھوو حضرت نوح علیہ الصلوۃ والسلامن قومس، قیامت دۄہ گژھٮ۪س مُکرِتھ۔ نہ کیُتھ؟ یہِ آیاوٕے نہٕ تور۔ أسۍ زانہونٕے نہٕ۔ یہِ چھِ اکھ طویل حدیث، تتھ لگہِ اوٚڑ گھنٹہٕ اگر بہٕ پوٗرٕ سُہ بیان، بہٕ چھُسو نچوڑ ونان۔ حضرت نوح علیٰ نبینا علیہ الصلوۃ والسلامس گژھِ اُمت، یِم چھُنا سورہ نوحس اندر، "واستغشوا ثيابهم وأصروا واستكبروا استكبارا"۔ تِمو کیٛاہ کریاو؟ ییٚلہِ نوح علیہ الصلوۃ والسلامن دعوت دِژایکھ، کنن ٲسۍ أنٛگجہِ ٹھاسان، پلو بۄچھِ تُلِتھ ٲسۍ ژلان، اور کہِ اَسہِ گژھِ ہے نہٕ أمۍ سٕنٛز کتھ تہٕ پتہٕ بیٚیہِ چھُ۔ قوم گژھِ انکار، دَپہِ، "یہ آیا بھی۔" اللہ تعالیٰ ما کرِ وۄنۍ سیوٚد فٲصلہٕ، "ہے، مےٚ چھُ پتہ۔" ہے؟ اگر بہٕ ذرا پاس ہٮ۪مہٕ غلام قٲدر صٲبُن یا امام صٲبُن، تُہۍ ؤنِو سٲری، یہِ چھُ راے کران۔ وۄنۍ وَنو وۄنۍ۔ ؤنِو حظ نا۔ کیٛاہ سۄ یۄس قوم برونٛٹھ کَنہِ یِنہٕ وٲلِس انکار گٔے، یُس خۄدا نہٕ تِمو أچھو وٕچھی، نہ ٲسۍ تِم خۄدایَس مانان، تٔمِس وَنن نا تِم، دَپہِ، یہِ چھُ راے کران؟ دوٚپنَس، ٹھیٖک چھُ، آسہِ نہٕ آمُت۔ حضرت نوحس کیٛاہ سا ہے؟ کیٛاہ خبرا چھِ؟ ژٕ گٔیاکھا؟ اہن حظ گٔیاس۔ گواہ چھُ یا کانٛہہ؟ دوٚپُن، اہن کُس؟ دوٚپُن، مےٚ حظ چھُ گواہ ٹوٹھ نبی صلی اللہ علیہ وسلم، بیٚیہِ ٹٲٹھِس نبی سٕنٛز اُمت۔ یہ گواہی دے گی، قوم نوح جہنم میں جائے گی اور یہ حضرت نوح کی جو ہے طرفداری کرے گی۔ یہ اُمت، اللہ تعالیٰ بنٲوِن اَسہِ تَمہِ اُمتس منٛز۔ واقعی عملی اُمتی بنٲوِن۔ بہٕ کیٛاہ اوسُس عرض کران؟ گوٲہی، مدد کِتھ پٲٹھۍ کرو؟ ایمان کِتھ پٲٹھۍ اَنو؟ ربن ووٚن، تُہۍ کٔرِو وعدٕ، کام میرا ہے۔ اور پتہٕ فرماوان قرآنس اندر، سبحان الذي أسرى من عبده ليلا، سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى مسجد۔ واقعہ معراج چھُو تۄہہِ بوٗزمُت۔ اور کٔژ تام ؤری برونٛٹھ کریٛاو مےٚ ییٚتی پٮ۪ٹھ تۄہہِ برونٛٹھ کُن بیان۔ خبر تۄہہِ یاد آسہِ نا؟ شب معراجس منٛز خۄفتنس کرے مےٚ ییٚتی کتھ۔ کٔژ تام آسہِ ہن تۄہہِ منٛز؟ حضرت رسول اکرم صلی اللہ علیہ وسلم گٔے معراجس، زٕ رکٲژ نماز کتہِ پرِ؟ کتہِ حظ پرِ زٕ رکٲژ نماز؟ مسجد اقصیٰ۔ دعا کٔرِو اللہ تعالیٰ کٔرِن تتھ حفاظت۔ اور تِمن لُکن تتہِ کٮ۪ن حفاظت۔ اور ظٲلمن کٔرِن ہدایت۔ اگر ہدایت چھکھ نہٕ نصیب، کٔرنکھ نیست و نابود۔ مسجد اقصیٰ منٛز گٔے تمام انبیاء جمع، کٔرۍ اللہ تعالیٰ ہن اور تتہِ چھُ ٹوٹھ نبی صلی اللہ علیہ وسلم۔ نمازِ ہُنٛد وقت آو۔ جبریل چھُ تصوراتس منٛز اذان دِوان، اللہ اکبر، اللہ اکبر، اشہد ان لا الہ الا اللہ، اور جبریل رک جاتا ہے۔ آواز آیہِ، جبریل رُکیو کیازِ؟ دپان، اے ربا، 124,000 پیغمبر، اگر آدم سُنٛد ناو ہٮ۪مہٕ، ابراہیم دپہِ، میٲنۍ یۭژ قربٲنی کوٚت گٔے؟ ابراہیم کا نام لوں تو نوح کہے گا، میرے 950 سال کہاں گئے؟ موسیٰ کا نام لوں گا تو دوسرا نبی ناراض ہوگا، میں کروں تو کروں کیا؟ آواز آئی غیب سے کہ جبریل، جس محمد کے لیے 124,000 کم و بیش پیغمبر جمع ہوئے ہیں، اس محمد کا نام لیجئے۔ جبریل پڑھتا، اشہد ان محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ تمام انبیاء پڑھن، اشہد ان محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ ایمان ہوگا؟ مدد کِتھ پٲٹھۍ گژھِ؟ حضرت عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلام۔ قرآنس اندر 28مِس پارس اندر چھُ سورہ صفس اندر۔ من بعد اسمه أحمد. إذ قال عيسى ابن مريم لقومه يا قوم لم تؤذونني، وإذ قال موسى لقومه لم تؤذونني وقد تعلمون أني رسول الله إليكم۔ عیسیٰ علیہ السلام کہہ رہے ہیں کہ میرے بعد ایک نبی آئے گا، اس کا نام کیا ہوگا؟ احمد ہوگا۔ بہرحال، یہِ چھُ گژھان تصور۔ یہِ گوٚو بجر میٲنِس نبی سُنٛد۔ یہِ گوٚو بجر کہِ کٲنٛسہِ نبیَس تہِ میلہِ کِتاب، حکمت تیٚلہِ، ییٚلہِ سُہ ایمان اَنہِ ٹٲٹھِس نبیَس پٮ۪ٹھ، ییٚلہِ سُہ یہِ حظ یہِ تصدیٖق نی پننٮ۪ن کاغذاتِ نبوتن ٹٲٹھِس نبی صلی اللہ علیہ وسلم سٕنٛز، تتھ صوٗرتس منٛز میلہِ تٔمِس یہِ گٔے گۄڈٕنِچ کتھ کہِ نبی سٕنٛز عظمت، کہِ نبی کوٗتاہ۔ اور وۄنۍ کُس یہِ؟ یہِ کتہِ پٮ۪ٹھ لگہِ اَسہِ پتہ یہِ نبی کوتاہ بوٚڑ چھُ؟ وۄنۍ ٲسۍ میٲنۍ محترم سٲتھی اکھ، مولانا روٗف صٲب، اَسہِ دیُت قرآن پس پُشت ترٛٲوِتھ۔ قرآن سمجھُن چھُ ضروٗری، لیکن اکھ عرض کرٕ بہٕ، قرآن سمجھُن ونان کتھ چھِ؟ اَدٕ پکو قرآن سمجھُن۔ تُہۍ چھا میٲنۍ کتھ فِکرِ تران؟ نِندٕر ما کھٔژٕو؟ بہٕ چھُس تۄہہِ مُبارک بٲدی یہِ تہِ دِوان کہِ ونن وٲلۍ چھِ بدلن، بوزن وٲلۍ چھِنہٕ بدلن۔ لہذا چھِ مُبارکس قٲبِل تُہنٛدۍ کن تہٕ تُہُنٛد میادٕ، یُس سارنٕے ہُنٛد بوزان۔ یہِ بوزُن چھَنہٕ کینٛہہ آسان کٲم۔ قرآن سمجھنٕکۍ چھِ زٕ درجہٕ۔ کٔژ؟ کٔژ حظ؟ أکِس چھِ وَنان تذکر فی القرآن، أکِس چھِ وَنان تدبر فی القرآن۔ وۄنۍ چھِ یِم دۄشوَے لفظ تۄہہِ خٲطرٕ ذرا گوٚبۍ پہن۔ چھِ حظ؟ آسان زبٲنۍ منٛز سمجھاو بہٕ تذکر کیٛاہ گوٚو۔ یہِ چھُ دٔریاو نزدیٖک۔ چھِ حظ؟ کیٛاہ چھُس ناو؟ نہ، چِناب گوٚو دوٗر۔ یپٲرۍ کانٛہہ تیُتھ نالا ییٚتہِ یِر گژھنُک خطرٕ آسہِ۔ چِنابٕے تھٲیِو، مٲنِو تۄہہِ چھُو چِناب نزدیٖک۔ اتھ دٔریاے چِنابس چھِ زٕ قٕسم لُکھ فٲیدٕ تُلان۔ کٔژ قٕسم؟ اکھ چھِ تِم لُکھ فٲیدٕ تُلان یِمن نہٕ تیرُن چھُ تگان۔ سٲری ما چھِ تیران؟ کیٛاہ حظ؟ یِمن نہٕ تیرُن تگان، تِم تہِ گژھن دٔریاو کنڈس پٮ۪ٹھ بیٚہن، بالٹیا نِیَکھ سۭتۍ، امہِ سۭتۍ آب کڑان، پلو چھلن، سرٛان کرن، ترٛیش چٮ۪ن۔ فٲیدٕ چھُکھا؟ وۄنۍ اگر کانٛہہ اِنسان وَنہِ، خبردار، یِتھ نہٕ اَتھ دٔریاوَس نزدیٖک گٔژھِو، اور ہُرزیو نہ، یہِ اِنسان چھُ جٲہِل۔ یہِ کیٛاہ چھُ؟ جٲہِل۔ کیٛازِ اگر اور گژھو نہٕ، ہُرو نہٕ، پانَس پیٚیہِ پھَکھ، پَلو ہۄژن، پان ہۄژِ سرٛان کرنَے، لہذا ضروٗری چھُ اَتھ آبَس فٲیدٕ تُلُن، لیکن فٲیدٕ چھُس تیٖژہن تُلُن، ییٖژہن بہٕ ہٮ۪کہٕ۔ أمۍ کوٚڑ بالٹہِ سۭتۍ آب، پَلو تہِ چھٔلِن، سرٛان تہِ کوٚرُن، ترٛیش تہِ چیٚنۍ، أمِس میوٗلا فٲیدٕ اَمہِ آبُک؟ نہ میوٗل۔ یہِ گوٚو تذکر فی القرآن، قرآن سے نصیحت حاصل کرنا۔ بیٛاکھ گوٚو تدبر۔ چند لُکھ چھِ اَسہِ منٛز تِم آسان، یِم یَتھ چِنابَس اَپارِ یَپور تَران۔ چھِنہ تَران؟ وۄنۍ اگر یہِ پَلو چھَلَن وول دَپہِ، نہ، یہِ تہِ چھُ مےٚ ہیوٗ اِنسان، یہِ تہِ، أمِس تہِ زٕ زنٛگہٕ، زٕ نَرِ، زٕ أچھِ، زٕ کَن، یہِ چھُ بلکہِ 5.5 فُٹ، بہٕ چھُس 6 فُٹ۔ لہذا ییٚلہِ یہِ دٔریاوَس اَپارِ یَپور تَران تہٕ بہٕ تہِ تَرٕ، اور أمۍ یُس نہٕ تیرُن زانان چھُ، غوطہٕ زانان چھُ، أمۍ تہِ لگٲو چِنابَس منٛز وۄٹھ، کینٛہہ بہٕ تَرٕ اَپور۔ نتیٖجہٕ کیٛاہ چھُ؟ کور گژھِ؟ کوٚت حظ گژھِ؟ گنٹہٕ بعد پیٚیہِ اِمام صٲبَس اعلان کرُن کہِ یِتھَے پٲٹھۍ چھُ جنازٕ۔ نتیٖجہٕ کیٛاہ چھُ؟ یہ تیرنا۔ لہذا یہِ گوٚو، کینٛہہ چھِ وۄنۍ تِم یِم تیرُن زانان، سُہ چھُ اَپارِ یَپور، یَپارِ اَپور۔ یِتھَے پٲٹھۍ چھُ قرآن اکھ سمندر، اَتھ چھِ برابر زٕ طبقہٕ، اکھ چھُ اَمہِ سۭتۍ روح صاف کران، اکھ چھُ اَمہِ سۭتۍ روح پاک کران، اَمہِ سۭتۍ چھُ پنٕنۍ اعمال سیوٚد نصیحت حٲصِل کران۔ یہِ گوٚو تیُتھُے یُس دٔریاو کنڈس سرٛان۔ بیٛاکھ چھُ تیراک یُس اَپارِ یَپور تران چھُ، تِم گٔے علماء جو غوطہ لگا کر اس سے مسائل نکالتے ہیں۔ لہذا ییٚمِس کنڈس پٮ۪ٹھ بیٚہن وٲلِس پزِ نہٕ ہُہ تیراک بنُن، یُس یہِ تیراک چھُ اَپارِ یَپور تران، یہِ گوٚو تدبر فی۔ یہِ کٔرٕم اس لیے وضاحت، بعض اوقات چھِ ییٚلہِ کَتھ کٔر ییٚتہِ، پَتہٕ چھُ اِنسان بیٚیہِ سایڈٕ نیٖرِتھ گژھان، تَتھ چھِنہٕ یِوان وضاحت۔ اگر آیہِ نہٕ کرنہٕ یا گوٚو تھوڑا سِکِپ کٔرِتھ اِنسان، ہو سکتا ہے پَتہٕ چھُ اِنسانَس ذہنَس منٛز سوالات۔ اور ییٚلہِ یہِ قرآن انسان پران چھُ، ساروی نِش بوٚڑ ذِکر گوٚو قرآن، ساروی نِش بٔڑ تسبیح گٔے، تسبیح پٮ۪ٹھ آیہِ کتھ یاد۔ اللہ اکبر۔ اکھ صحابی چھُ، یہِ درٛاو پنُن اکھ لشکر ہٮ۪تھ، اور لشکر ہٮ۪تھ ووت یہِ افریقہ کِس أکِس جنگلس۔ تتھ جنگلس منٛز چھِ اکھ قوم بسان، تتھ قومس چھُ ناو قومِ بربر۔ قومِ بربر۔ یِتھ پٲٹھۍ اَسہِ ییٚتہِ رٲتھٕر چھِ، بٹ چھِ، شیخ چھِ یا کرٛایہِ پاک چھِ، یِتھ پٲٹھۍ چھِ تَتھ قومَس ناو قومِ بربر۔ اور جنگل چھُ یوٗت خطرناک، جنگل چھُ کہِ دۄہلٮ۪ن چھِنہٕ تِم لوٗکھ تَتہِ تَتھ جنگلَس منٛز گژھان، تَتہِ چھِ تیٖتۍ جانور، دٔرِنٛدٕ، سٕہہ، بَلاے، یِم چھِ ڈران۔ ہاں، یاد آو ناو صحابی سُنٛد، صحابیَس چھُ ناو حضرت عقبہ بن نافع رضی اللہ تعالیٰ۔ یِمو ترٛوو پڑاو اَتہِ، یہِ اوس زیُٹھ یِمن۔ یِم ییٚلہِ بیٖٹھۍ چھِ مشورٕ کران، کَتہِ بیٚہمو؟ مشورٕ کران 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 دوٚپُن، ہے، کوتہِ پٮ۪ٹھ بالَس پٮ۪ٹھ بیٚہمو؟ ہاں؟ ٹھیٖک، ہے، ژوٗرمہِ بٔنِمہِ پٮ۪ٹھ بیٚہمو، تھٔتھرِ بیٚہمو یا یَپٲرۍ ژوٗرمہِ بیٚہمو کُنہِ۔ ٹھیٖک۔ یہِ قوم چھِ وٕچھان قومِ بربر، یِم لٔگۍ دَپان، دَپان، آز تہٕ موٗدۍ یِم۔ یا تہِ چھِ یہِ تیٖژ بیوقوٗف قوم یۄس ییٚتھی جنگلس منٛز بیٚہہِ، نتہٕ چھِ یِمن کانٛہہ تِژھ پاور یتھ پاورٕ کِس بُنیادس پٮ۪ٹھ یِم جنگلس منٛز۔ خیر، دوٚپُن، نہ، وٕچھوکھ تماشا، آز لگہِ پتہ چھِ کٕم یِم۔ أمۍ دیُت پننِس جماعتس یہِ حظ یہِ حُکُم، دوٚپُن، پٔکِو۔ ییٚلہِ اوٚت وٲتۍ، اَتہِ ؤتھۍ تھوٚد، عقبہ بن نافع چھُ تقریر اکھ کران۔ کُس چھُ تقریر کران؟ یا ایھا الحشرات والسباع، اے جنگلہٕ کیو کیمیو تہٕ کانٹیو تہٕ دٔرِندو، نحن اصحاب محمد، أسۍ ہسا چھُ حضرت رسول اکرم صلی اللہ علیہ وسلم سٕنٛدۍ مانن وٲلۍ۔ أسۍ چھُ ٹٲٹھِس نبی سٕنٛدۍ۔ ففروا، گٔژھِو غٲب ییٚمہِ جنگلہٕ منٛز، نیٖرِو، اَسہِ چھُ ییٚتہِ بِہُن۔ فمن وجد بعدہ، ییٚمہِ تقریر بعد، اعلان بعد یُس مےٚ میلیو، جس کو پایا گیا فقتلوہ، سُہ یِیو قتل کرنہٕ، پتہٕ ؤنۍزیو نہٕ کہِ یِم محمدی چھِ أڑجہِ پھٹراوان۔ لہذا اس لیے کہہ رہا ہوں، نکل جاؤ۔ یِم سُہ تاریخ لکھتی ہے، تاریخ پٔرِو جوانو، تاریخ چھِ لیکھان کہِ تمام جانورو تُلۍ پنٕنۍ بچہِ پِٹھِ، پیٹھ پر اٹھایا۔ تُہۍ چھِو ڈٔنڈِ ونان شاید۔ اٹس چھِ أسۍ تہِ، کشتواڑٕکۍ چھِنہ ونان ڈنہِ تُلو۔ بلیشی چھِ ونان پِٹھِ تُلو۔ بہرحال، یِمو تُلۍ یِم اٹس، یِم پنٕنۍ پنٕنۍ بچہِ تہٕ درٛاے اتہِ پٮ۪ٹھٕ، لٔگۍ ژلان۔ تُہۍ ؤنِو مےٚ، یِم ٲسیا مدینہ یونیورسٹی ہٕنٛدۍ فارغ؟ یِم جانور، یِمو اوسا کشتواڑ کالجہِ پوٚرمُت؟ جموں یونیورسٹی اوسکھا پوٚرمُت؟ کُنہِ عربی پوٚرمُت؟ کچھ نہیں۔ عقبہ بن نافع تقریر کرتا ہے، جنگل خالی ہو جاتا ہے۔ یِم چھِ راتھ اتہِ بِہِتھ۔ تعارف کیٛاہ چھُ؟ نحن اصحاب، ہم محمد کے ماننے والے۔ أسۍ تہِ چھِ دعویٰ کران، اگر گرِ گگُر ژاو نا کُنہِ کمرس، کبڈی چھُ گِنٛدناوان سارنٕے بٲژن، سُہ گگُر چھِنہٕ ہٮ۪کان ژلنٲوِتھ۔ چھُنا؟ مردٕ مٔہنی چھُ توتہِ لژھُل ڈنڈٕ تُلان، اگر زنانہٕ مٔہنِویو وٕچھ، تِمن چھِ بارو گژھان نیٖرِتھ۔ انہوں نے لا الہ الا اللہ کو دل میں اتارا تھا، ہاں؟ زبان سے کہہ بھی دیا لا الہ الا اللہ تو کیا حاصل، دل و نگاہ مسلمان نہیں تو کچھ بھی نہیں۔ لیکن امیُک مطلب چھُنہٕ کہ تسبیح کوئی فائدہ، اب تسبیح کا فائدہ۔ سبحان اللہ، سبحان اللہ، کیا بات ہے۔ وذا النون إذ ذهب مغاضبا فظن أن لن نقدر عليه فيقول في الظلمات أن لا إله إلا أنت سبحانك إني كنت من الظالمين۔ یاد کٔرِو، اگر کانٛہہ بٔڑ مصیبت آسہِ، 1.25 لاکھ مرتبہ اس کو پڑھنے سے مصیبت چھٹ جاتی ہے۔ سبحان اللہ۔ اور معمول بنٲیِو کہ روزانہ صبح 100 مرتبہ استغفار، 100 مرتبہ لا الہ الا انت سبحانک انی کنت من الظالمین، 100 مرتبہ حسبنا اللہ نعم الوکیل اور 100 مرتبہ درود پاک۔ 5 سے 7 منٹ اس تسبیح میں لگتے ہیں۔ کُنہِ قسمٕچ پریشٲنی آسہِ، کوئی چیز آپ کا بال بانکا نہیں کرے گا، انشاءاللہ۔ وذا النون إذ ذهب مغاضبا۔ حضرت یونس علیٰ نبینا علیہ الصلوۃ والسلام کوٚت گٔیاے؟ قومس گٔے ناراض۔ مےٚ چھَنہٕ وۄنۍ کُس، او شُرٮ۪و، یا کٔرِو ژھۄپہٕ، نتہٕ گٔژھِو نٮ۪بر۔ بہٕ چھُسو مولویَس سۭتۍ سۭتۍ ماسٹر تہِ۔ چھو پتہ؟ ماسٹر کیٛاہ چھُ کران، سُہ چھُو تۄہہِ پتہ۔ ییٚتہِ نہٕ مٔشیٖد منٛز کلاس لگہِ۔ حضرت یونس علیٰ نبینا علیہ الصلوۃ والسلام گٔے قومس ناراض، قوم ترٲوِتھ گٔے، کشتی گٔے سوار سمندرس منٛز، کوٚت وٲتۍ؟ گاڑِ ہِنٛزِ فی ظلمات ثلاث، تین اندھیروں کے اندر ہیں۔ اکھ تہِ گوٚو رات کا اندھیرا، مچھلی کے پیٹ کا اندھیرا اور سمندر کی گہرائی کا اندھیرا۔ اَتہِ ترٛوو، یعنی، اچھا، وٕچھِو، عجیٖب۔ کۄکر بیٚچھ چھُوا وٕچھمُت؟ کۄکر بیٚچھ، بیٚچھِ چھُوا سا وَنان؟ ساینس تہِ پرناوو تھوڑا سا۔ وۄنۍ گژھٕ نہٕ بہٕ اورٕ قرآنس کُن کہ انسان کیسے پیدا ہوتا ہے، اس کے نکلنے کا راستہ آسان کیا، کیسے کیا اللہ نے، وہ تو الگ بات ہے۔ کۄکر بیٚچھ ییٚلہِ بچہِ چھُنہ یِوان أمِس ماجہِ یٔڈ منٛز، ییٚلہِ أمِس پوٗرٕ ٹایم چھُ گژھان، أمِس چھُ نٮ۪بر آسان نیرُن، باہر نکلنے کا کوئی راستہ۔ تۄہہِ چھُ پتہ یہِ کِتھ پٲٹھۍ چھُ ماجہِ زٮ۪وان؟ پتہ چھُو حظ؟ یہ ماں کے پیٹ کو کاٹتا ہے۔ یہِ چھُ ماجہِ یٔڈ ژٹان، پانہٕ چھُ نٮ۪بر نیران، ماں ادھر سسک سسک کر مر جاتی ہے۔ توے آو أمِس وننہٕ بِچُو۔ اور امام غزالی رحمۃ اللہ علیہ فرماوان، یُس ہمسایہِ ہمسایس ستاوِ، سُہ چھُ انسان سٕنٛزِ شکلہِ منٛز کۄکر بیٚچھ۔ ہاں، بہٕ کیٛاہ اوسُس عرض کران؟ اللہ کی قدرت، اللہ تعالیٰ طاقت دِنس پٮ۪ٹھ یِوان، کۄکر بچس دِژن طاقت۔ اچھا، ؤنِو، یہِ کۄکر بچہِ سُنٛد بچہِ، یہِ چھا کُنہِ سرجری، کُنہِ یہِ حظ یہِ میڈیکل کالجہِ پٔرِتھ آمُت سرجری، سرجن بٔنِتھ آمُت، ماجہِ کوٚرُن آپریشن، درٛاو نٮ۪بر، آمُت چھا حظ پٔرِتھ؟ اللہ میرا طاقت دینے پہ آتا ہے تو بچھو کو طاقت دیتا ہے، وہ ماں کا پیٹ چیرتا ہے۔ نہ چھِ شراکھ تتہِ، نہ چھِس نم، کچھ نہیں ہے۔ اور نہ دینے پہ آتا ہے، یونس مچھلی کے پیٹ میں ہے، نم تہِ چھِس، وہ مچھلی کے پیٹ کو پھاڑ نہیں سکتا۔ یہ میرے اللہ کی قدرت ہے۔ بہرحال، یونس کیٛاہ چھُ کران گاڑِ ہٕنٛز یٔڈ منٛز؟ لا الہ الا انت سبحانک انی کنت من الظالمین۔ یِژھ گرِ أمۍ یہِ تسبیح کٔر اور اسی کی وجہ سے اس کو نکال کر سمندر کے کنارے لایا اور یونس کو اگل دیا، یونس آو باہر۔ ٹھیک؟ وۄنۍ دٔپِو ہتو سنا، یہِ کتہِ چھُ بیٚیِس جایہِ قرآن ونان؟ فلولا انه كان من المسبحين للبث في بطنه الى يوم يبعثون۔ یہ تسبیح کا کمال ہے۔ کیٛاہ وَنان اللہ تعالیٰ؟ فلولا انہ کان من المسبحین۔ اگر یونس مچھلی کے پیٹ میں تسبیح نہ کرتا، تسبیح نہ پڑھتا، للبث فی بطنہ الی یوم یبعثون، مچھلی قیامت کے دن تک مچھلی کے پیٹ میں رہتا۔ تسبیح جب دل سے کی جائے تو انسان کو نجات دیتی ہے۔ بے شک، بے شک، سبحان اللہ، کیا بات۔ بہرحال، بہٕ اوسُس عرض کران کہ علامہ انور شاہ کشمیری رحمۃ اللہ، وۄنۍ یِمہٕ بہٕ سیرتس کُن۔ علامہ انور شاہ کشمیری کیٛاہ کران ایمانٕچ تعریف؟ تھٔکِو ما؟ تیٚلہِ کرٕ بہٕ بس۔ علامہ انور شاہ کشمیری، کیازِ کہِ یہِ تہِ چھُ اکھ گۄناہ۔ مثال کے طور پر اگر مےٚ گنٹہٕ دیُت یِمو، بہٕ نِمہٕ 1.5 گنٹہٕ، بہٕ چھُس سمجھان بہٕ چھُس نیک کٲم کران، یہ ڈاکہ ہے۔ بے شک، بے شک۔ اگر گنٹُک مےٚ 1.5 گنٹہٕ نیوٗ اجازت بغٲر، یہ ڈاکہ ہے۔ یہ دین نہیں۔ بہرحال، علامہ کشمیری فرماوان، الایمان تصدیق ما جاء به النبی صلی اللہ علیہ وسلم بالاعتقاد علیہ۔ تتھ پٮ۪ٹھ وۄنۍ ونہٕ بہٕ سہل سہل کتھ تۄہہِ۔ بہٕ اوسُم تھوڑا علمی گفتگو کرٕنۍ، کیازِ کہِ تُہنٛدِس طبقس سۭتۍ گژھِ نہٕ ناانصٲفی گژھٕنۍ۔ مولوی صٲب وَنہِ، دَپہِ نہٕ، آو ووٚنُے کینٛہہ۔ لہذا یِمن تہِ گژھِ ہے کینٛہہ خوراک، چھےٚ نا ضروٗری؟ ایمان یُس ہے ٹوٹھ نبی صلی اللہ علیہ وسلم آے، تتھ پٮ۪ٹھ ایمان انُن مگر یقین سۭتۍ، بغٲر دلیلس۔ وٕچھِو، وۄنۍ وسایہِ دِلٕچ کتھ، مےٚ آو بیٚیہِ یاد اکھ چیٖز۔ اکھ مولوی صٲبا اوس، أمِس ٲسۍ جان مُریٖد۔ اَتہِ آو PhD scholar اکھ یونیورسٹی پٮ۪ٹھ نیٖرِتھ۔ أمۍ وٕچھ سٲری چھِ أمِس سۭتۍ جمع۔ مےٚ وَنیٛاو نا تۄہہِ قلبِ سلیٖم وَنان کَتھ؟ قلبِ یاد چھا تۄہہِ؟ قرآنٕچ اکھ آیت، یوم لا ینفع مال ولا بنون الا من اتی اللہ بقلب۔ یہِ بنہِ کتہِ یہِ قلبِ سلیٖم؟ یہِ نہ بنہِ سۄنیارس نِش، نہ بنہِ کھارس نِش، نہ بنہِ چھانس نِش، نہ بنہِ دٔسۍلِس نِش۔ دل بنتا ہے اہل دل کے پاس۔ کیا بات ہے، بے شک۔ دل بنتا ہے دل کے پاس۔ توے فرمو، گۄڈٕ یتھ دِمو دلیل، پتہٕ ونہٕ مےٚ حجت۔ حضرت رسول اکرم کن عالما، کن او متعلما او مستمعا او محبا فلا تکن خامسا فتهلک، او کما قال علیہ الصلاۃ والسلام۔ کن عالما، یا بٔنِو عٲلِم، یا بٔنِو عٲلِم۔ وۄنۍ وَنو أمِس بُزرگَس، ہے، وۄتھ نیر مدرسَس منٛز عٲلِم بَن، بَنہِ؟ بَنہِ؟ او متعلما، یا بٔنِو طالبِ علم۔ عٲلِم بننہٕ خٲطرٕ چھُ طالبِ علم بنُن۔ ییٚلہِ طالبِ علم بنہِ، تیٚلی بنہِ۔ گویا کہِ یِم زٕ چیٖز مۄکلے۔ سیان ما ہیٚکہِ یِم کامہِ کٔرِتھ؟ او مستمعا، ترٛیٚیِم چیٖز کہِ یِمن مولوین عٲلمن ہٕنٛز کتھ بوزن وٲلۍ بٔنِو، یِہٕنٛز اقتدا کرن وٲلۍ بٔنِو، یِہُنٛد مانن وٲلۍ بٔنِو۔ چلو ٹھیٖک چھُ، کوٚت تام؟ او محبا، او یا بٔنِو سا یِمن سۭتۍ۔ اگر اکھ انسان یتھ عمرِ ووت، وۄنۍ چھُس نہٕ یادٕے کینٛہہ روزان، 60 وُہُر چھُ، 90 وُہُر چھُ، یاد چھُس نہٕ کینٛہہ روزان، یۄس تہِ کتھ کٲنٛسہِ مولوی صٲبن ؤنۍ چھس نہٕ یاد روزان۔ یہِ چھُ بُزرگن خٲطرٕ۔ کم از کم عٲلمن سۭتۍ محبت کرن وٲلۍ۔ فلا تکن خامسا، یِتھ نہٕ مخالفت کرن وٲلۍ بٔنِو، فتهلک، ہلاک گوٚو۔ آز چھِ أسۍ کتہِ، ہا، یِم مولوی چھِ ییٚتی، یِمن چھےٚ یہِ کامے یِہوٚے، ہا؟ مولوی چھِ یہِ کران یہِ، مولوی۔ وۄنۍ ونہٕ ہا بہٕ قرآنٕچ آیتٕچ اکھ تفسیٖر تۄہہِ، ثم اورثنا الکتاب الذین اصطفینا من عبادنا فمنهم ظالم لنفسه ومنهم مقتصد والسابقون الی الخیرات باذن اللہ۔ سورہ فاطر چھِ غالباً 22ویں پارے میں۔ لیکن یوٚتام اَمِچ تفصیٖل، گٲڑۍ چھُ تیُتھ تیز پکان، مےٚ دی نہٕ ہُہ کتھ پوٗرٕ کرنہٕ۔ لہذا یہِ چھُ ضروٗری کہِ عٲلمہٕ سٕنٛز اتباع کرٕنۍ، عٲلمن سۭتۍ تعلق تھاوُن۔ قومس کیٛازِ ووٚتھ ٹاس؟ یتھ قومس کیٛازِ کڑکھ چھِ کینٛہہ؟ کوٗشِش کٔرٕکھ عٲلمن نِش بدظن کرنہٕ۔ یِم مولوی چھِو یِتھی، مولوین ہُنٛد مہ بوٗزِوٕے، یِہُنٛدُے یوت مہ بوٗزِو، ہُہُنٛدُے یوت مہ بوٗزِو۔ نتیٖجہٕ گوٚو، لُکھ ژٔٹِکھ عٲلمن نِش، اور نتیٖجہ اس وقت یہ ہے کہ سٲنِس جوانس چھُنہٕ پتہٕے سُہ دیٖن چھُ کیٛاہ۔ پٲٹھۍ وۄنۍ آو روٗف صٲبُن، اَسہِ چھُ جُمعس تام محدوٗد تھوٚومُت، جُمعس پٮ۪ٹھ کرو تقریٖرا، کرِ مولوی صٲب بوٗز، بس یِژٕے ہن چھُ دیٖن۔ نہیں۔ بہرحال، یہِ مولوی صٲب اوس نہٕ، أمِس ٲسۍ یِتھَے پٲٹھۍ پننٮ۪ن مُریٖدن ہٕنٛز، شاگردن ہٕنٛز بٔڑ جماعت اکھ۔ ہُہ ییٚلہِ PhD scholar آو، دوٚپُن، "نہ سا، مجھے ہر بات کی دلیل چاہیے۔" ہے، آز تہِ چھِنہ کینٛہہ نوجوان، نیٹس وٕچھُکھ، تتہِ ہوٚل چھا، سیوٚد چھا، نہ، اَسہِ گژھِ پروٗف آسُن، اَسہِ گژھِ چیپٹر نمبر، ورس نمبر، فلان نمبر آسُن۔ ہے؟ دیٖنُک نمبر چھُس پانس زیٖرو۔ بے شک۔ ہوٚتہِ سٲری نمبر ژھانڈان۔ بے شک، بے شک۔ ییٚلہِ آو، دوٚپُن، "ہتا یِم چھِ سٲری یِم دربٕدر کٔرمٕتۍ، پانس پتہٕ لٲگمٕتۍ۔" کینٛژھ کالا کرن ہُپٲرۍ یپٲرۍ کینٛہہ، چلیوس نہٕ۔ اَکہِ دۄہ ڈایریکٹ أمِس مولوی صٲب، دوٚپُس، "ہے مولوی صٲب، مےٚ چھِ سوال اکھ زٕ کرٕنۍ، مےٚ چھِ سوال اکھ زٕ کرٕنۍ۔" یہِ اوس دَپان، "یا بہٕ چھُس کم پوٚرمُت لیوٚکھمُت، یارا بہٕ کیٛاہ جواب دِمے ژےٚ؟ أسۍ پٔرمٕتِس پرٛژھ، ژٕ چھُکھ PhD scholar, ہُہ چھُکھ، یہِ چھُکھ۔" تیٚلہِ کیٛازِ چھِ یِم لوٗکھ ییٖتۍ دربٕدر کٔرمٕتۍ پانس پتہٕ؟ ییٚلہِ نہٕ پتہ چھُے، تیٚلہِ کیٛازِ؟ بہرحال، یہِ اوس، اتھ چھِ ونان تصرُف۔ کیٛاہ چھِ ونان؟ تصرُفٕچ بگڑیمٕژ شکل چھِ اَسہِ گامن منٛز یہِ لفظ استعمال، ییٚلہِ شُر ڈران چھُ کانٛہہ، دپان، "أمِس چھُ تصرُف گوٚمُت۔" کیٛاہ چھُ؟ سُہ چھُ اصلی تصرُف۔ کانٛہہ چیٖز تٔمِس پٮ۪ٹھ حٲوی گژھٕنۍ یا کانٛہہ چیٖز کھُلٕنۍ تٔمِس پٮ۪ٹھ، تصرُف۔ تصرُف نہ؟ کینٛہہ۔ خیر، سُہ چھُ تصرُف دار بِہُن۔ بہٕ ڈَراو نہٕ وٕنکیٚس تٔمِس نِش۔ أمۍ ییٚلہِ أمِس ایکس رے کوٚر، کیٛازِ؟ وۄنۍ دٔپِو، أمِس کِتھ پٲٹھۍ لوٚگ پتہ علمِ غٲب چھُنہٕ خۄدایَس علاوٕ؟ لیکن یُس یہِ چھُنہ آسان پتہ لگان، اتھ چھِ ونان، "اتقوا من فراسة المؤمن وهو ينظر بنور الله۔" بے شک، بے شک۔ کہِ مومنہٕ سٕنٛز یۄس نظر چھِ آسان، فراست چھِ آسان، تتھ ڈٔرِو، سُہ چھُ خۄداے سٕنٛدِ نوٗرٕ سۭتۍ وٕچھان۔ بے شک۔ پردے ہٹ جاتے ہیں، خدا پردے ہٹاتا ہے وقتی طور پر، پھر پردے لگ جاتے ہیں۔ یہِ چھُ اکھ دوٚیِم پہلو تصوفُک، اورٕ گژھٕ نہٕ بہٕ وٕنکیٚس۔ أمۍ ترٛٲو نظر مولوی صٲبن أمِس کہِ ہے، ییٚمِس چھُ أنٛدرٕ دِل، اذا فسد فسدت الجسد، یہِ ماز پھوٚل چھُ لوٚگمُت ہۄژان، یہِ چھُ بِگڑیومُت۔ دوٚپنَس، وَن سا بابا، کیٛاہ سوال چھُ؟ دوٚپنَس، ژٕ وَن تہٕ مےٚ، وضوَس اندر نستہِ آب ترٛاوُن تہٕ کۄلکس کرٕنۍ چھا سۄنت کِنہٕ فرض؟ اور وضوَس اندر کٔژ فرض چھِ؟ کٔژ حظ چھِ؟ جزاک اللہ۔ پوٗترِس آسن یاد، مگر دادِس چھُنہٕ پھورنٕے کینٛہہ۔ لۄکٹِس شُرِس چھُ پتہ، اَسہِ کٔر نہٕ گرِ کوٗشِش، اگر ییٚمہِ سٕے شُرِس پرٛژھہو کٕم ژور چھِ، دادٕ تہِ بغٲر منٛز چھِنَے گِنٛدان، گِنٛدان گژھِ ہا پوٗترِس نِش ہیٚچھِتھ، لیکن اَسہِ روٗد نہٕ سُہ ہیٚچھنُک۔ جذبے نہٕ، بے شک۔ تۄہہِ چھا کَتھ مےٚ سمجھ یِوان؟ دوٚپنَس، وضوٗہَس منٛز کٔژ فرض؟ ژور۔ بُتھ چھَلُن، یوٚت تام نَرِ چھَلنہِ، مسح کَرُن، کھۄر چھَلُن۔ دوٚپنَس، یِمٕے ژور۔ دوٚپنَس، وۄنۍ کۄلکَس کَرٕنۍ تہٕ یہِ؟ دوٚپُن، نہ، یہِ چھَنہٕ فرض۔ دَپان چھُس، تیٚلہِ وَن تہٕ مےٚ، مولوی صٲبا، سۄنتُک درجہٕ چھا بوٚڑ کِنہٕ فرضُک؟ سۄنت چھا بوٚڑ، فرض چھُ؟ کیٛاہ حظ ؤنِو؟ اگر اَسہِ پرٛژھِ کانٛہہ نبی چھا بوٚڑ خۄدا، أسۍ کیٛاہ وَنو؟ خۄدا۔ کیٛازِ؟ خدا خدا ہے، نبی نبی ہے، ولی۔ یہِ چھِ خۄدایَن اَکھ ہیٚڑ بنٲومٕژ پانَس تام واتنَس۔ بے شک، بے شک۔ ولی نبی نہیں، نبی خدا نہیں۔ خدا خدا ہے، نبی نبی ہے، ولی۔ بس یہ فارمولہ یاد رکھ۔ ولی نبی نہیں، نبی خدا نہیں۔ خدا خدا ہے، نبی نبی ہے، ولی درجہ چھُ۔ أمۍ کیٛاہ کٔر کٲم؟ دَپان چھُ سُنتُک درجہٕ چھا بوٚڑ کِنہٕ؟ مولوی صٲب کیٛاہ وَنہِ؟ فرضُک۔ دوٚپنَس، تیٚلہِ کیٛازِ ٲسۍ گۄڈٕ کۄلکَس کران، نَستہِ آب ترٛاوان، اَدٕ بُتھ چھَلان؟ یِتھَے پٲٹھۍ چھا وضوٗ کران؟ اَدٕ تیٚلہِ اوس سیوٚد گۄڈٕ بُتھ چھَلُن، اَدٕ کۄلکَس کَرٕنۍ۔ اَدٕ نَستہِ آب ترٛاوُن، گۄڈٕ فرض، اَدٕ سُنت۔ تُہۍ کیٛازِ چھِو گۄڈٕ سُنت ادا کران؟ تۄہہِ تہِ گوٚوا ذہنَس منٛز یہِ سوال پٲدٕ، بُزٕے کیٛازِ چھُ یہِ؟ گوٚوا پٲدٕ؟ ؤنِو۔ چھُنا؟ أمۍ کوٚر اَکہِ ساتہٕ، دوٚپنَس، یہِ دسترخوان چھُنا میون خٲدِم ترٛاوان؟ دوٚپُن، گژھ أمِس پرٛژھ۔ دوٚپُن، نہ، مےٚ کوٚرُے سوال، ژےٚ یہِ کیٛاہ وَنہِ؟ دوٚپنَس، گژھ أمِس پرٛژھ، ییٚلہِ یہِ وَنی، اگر یہِ وَنی نا، اَدٕ یِیٖزِ مےٚ نِش۔ یہِ درٛاو دسترخوان ہٮ۪تھ بور۔ دوٚپُن چھُس، ہے وَن ژٕ۔ یہِ ووٚتھُس، دوٚپنَس، وضوٗ کرنہٕ خٲطرٕ چھُ آب اَسہِ ضروٗرت۔ آبَس منٛز کٔژ خوٗبی گژھن آسٕنۍ تِمہٕ، ییٚمہِ سۭتۍ وضوٗ جٲیِز چھُ؟ آبَس تہِ، یہِ تہِ آبہٕ سۭتۍ گژھِ نہٕ وضوٗ کَرُن۔ کٔژ خوٗبی گژھنَس آسٕنۍ؟ ییٚتہِ ما آسہِ مُفتی صٲب تہِ کانٛہہ؟ مُفتی صٲب ما چھُ کانٛہہ؟ چلو شُکر۔ مُفتی صٲبَس برونٛٹھ کَنہِ مسلہٕ وَنُن چھُ تھوڑا بے ادبی۔ کٔژ گژھنَس آسٕنۍ؟ اکھ گژھِ آبس آبُک رنگ آسُن، رنگ گژھِ نہٕ آسُن بدلیومُت۔ اگر آبس رنگ آسہِ، توے چھِ کھٔدل آب اگر آسہِ، گُرگیل آسہِ، اس سے وضو جائز نہیں۔ اگر سُہ کھٔدل آسہِ نا، میٚژِ وول آب، تَمہِ سۭتۍ چھُنہٕ وضو جٲیز۔ اکھ گژھِ آبس رنگ ٹھیٖک آسُن، رنگ گژھٮ۪س نہٕ بدلیومُت آسُن۔ دوٚیِم گژھٮ۪س نہٕ ذایقہٕ، سواد گژھٮ۪س آسُن آبکُے ہیوٗ، سواد تہِ گژھٮ۪س نہٕ آسُن بدلیومُت۔ ترٛیٚیِم گژھِ نہٕ آبس کُنہِ قٕسمٕچ کانٛہہ مُشک بدبوٗ آسٕنۍ۔ کٔژ چیٖز آیہِ؟ دوٚپنَس، یِم ترٛےٚ چیٖز چھُ وَنان وۄنۍ PhD scholar، یِم ترٛےٚ صِفتہٕ گژھن آبس آسٕنۍ۔ دوٚپنَس، آ۔ وۄنۍ ؤنۍ تو، ییٚلہِ أسۍ کۄلکَس کران، أسۍ چھا نٲرٕے دباوان یا نلکَس ٲس کہِ اَتھَس منٛز چھِ رَٹان؟ کَتھ منٛز چھِ رَٹان؟ اَتھَس منٛز۔ تۄہہِ چھُو پَتہ، یہِ کیٛازِ چھِ اَتھَس منٛز رَٹان یہِ؟ یِتھ پٲٹھۍ چھِ وٕچھان کہِ نہ، رنٛگ چھُ ٹھیٖک۔ فلسفہٕ چھُ ییٚمیُک کۄلکَس کرنُک یہِ، یہِ چھُنہٕ کہِ نعوذ باللہ اَسہِ اوس ٲس موٚکُر، یہِ کوٚر صاف، یہِ اوس نہٕ ناپاک۔ مقصد چھُ یہِ کہِ آب یُس وُچھ، صاف چھُ۔ اگر کینٛہہ آبس چھُ آسان، أسۍ کیٛاہ چھِ کران؟ چھِنہٕ حظ ترٛٲوِتھ ژھٕنان؟ وُچھُن آبس، ٹھیٖک، صاف چھُ۔ گوٚو اکھ شرط پوٗرٕ کہِ پانی کا رنگ اچھا ہے۔ وۄنۍ کیٛاہ چھُ دوٚیِم؟ سواد، ذایقہٕ وٕچھنَس، سواد وٕچھنَس کِژھ تھٲومٕژ چھِ اَکٕے وَتھ ربن۔ سۄ کیٛاہ چھِ؟ زبان۔ ترٛووُن ٲسَس۔ کۄلکَس کرنُک مقصد چھُ یہِ کہِ یہِ چھُ اَصٕل وٕچھان، ہے، یَتھ ما سواد بِگڑیومُت؟ اگر ذایقہٕ خراب چھُس، اس پانی سے بھی وضو کرنا جائز نہیں۔ وٕچھ مےٚ سواد تہِ، دوٚپُن، دوٚیِم شرط تہِ چھِ۔ دوٚیِم شرط تہِ چھِ ٹھیٖک۔ وۄنۍ چھِ ترٛیٚیِم چیٖز کہِ اَتھ گژھِ نہٕ کُنہِ قٕسمُک پھکھ، گنٛد، بدبوٗ آسٕنۍ۔ تَمہِ وٕچھنہٕ خٲطرٕ تہِ چھِ ربن اَکٕے وَتھ۔ سۄ کیٛاہ چھِ؟ اَمہِ پَتہٕ کیٛاہ چھِ أسۍ کَران؟ یُتھُے کینٛہہ نَستہِ ترٛاوو، مُشک یِیا؟ اگر آبس مُشک چھُ، چھوڑ دو، اس سے وضو مت کرو، وہ وضو کے قابل۔ دوٚپنَس، اَوَے چھِ یِم ترٛےٚ چیٖز، أسۍ چھِ گۄڈٕ آبس یِم وٕچھان ییٚمہِ سۄنتہٕ سۭتۍ، یہِ چھا وضو کرنس، فرض ادا کرنس قٲبِل نہ، ادٕ چھِ أسۍ فرض ادا۔ اور میں نے اس سے ایک چیز اخذ کی، مےٚ روٚٹ اَمہِ پٮ۪ٹھ یہِ سبق کہ جو بھی فرض ادا کرنا ہے، وہ تب تک ادا ہوگا ہی نہیں جب تک اس میں سنت نہ ہو، جب تک اس میں طریقہ نبی کا نہ ہو۔ سبحان اللہ، سبحان اللہ۔ ییٚلہِ أمۍ ووٚن أمۍ خٲدمن أمِس، خٲدِم آو گوٚو دسترخوان دٕننہِ، PhD وول آیا بِچور، أمِس گوٚو توٚتام مٔشِتھ۔ یِتھ پٲٹھۍ تۄہہِ ووٚن، مےٚ وَنیٛاو، مےٚ کَتہِ ترٛٲے تقریر، تۄہہِ گوٚوٕ مٔشِتھ۔ ہُمِس تہِ گوٚو مٔشِتھ۔ وۄنۍ چھُ وَنان أمِس، سۄ چھِ یہِ دسترخوان تُلان وٲلۍ، دوٚپُن، ہے، مولوی صٲب، سُہ وَن بیٚیہِ ذرا، بہٕ تھاوٕ ہا لیکھِتھ۔ دوٚپُن چھُس، کیٛاہ وَنہِ؟ دوٚپُن، مےٚ چھُے نہٕ پانَس تہِ یاد۔ سُہ کیٛاہ اوس؟ وہ یہاں کی نظر وہاں تھی، دل پہ تھی۔ تو یوٚتام یِمن اہلِ دِلن سۭتۍ مِلِتھ روزو، تب تک دل قلبِ سلیم بنتا نہیں ہے۔ بے شک، بے شک، بے شک۔ سبحان اللہ، سبحان اللہ۔ تہٕ بہرحال، بہٕ اوسُس عرض کران کہِ حضرت علامہ کشمیری رحمۃ اللہ علیہ فرماوان کہِ سنت ایمان گوٚو سُہ، یہِ نبی ہٮ۪تھ آو، تتھ پٮ۪ٹھ یقین کرُن، یعنی ایمان انُن مگر یقین سان۔ تتھ پٮ۪ٹھ۔ أسۍ چھِ وضوٗ کران۔ اکھ زٕ مثال دِمہٕ۔ چھِنہ وضوٗ کران؟ وضوٗ کرنہٕ بعد چھِ أسۍ، مسح کرنہٕ بعد کیٛاہ چھِ أسۍ کران؟ اتھ تر کٔرِتھ۔ یہِ کیٛازِ چھِ کران؟ سنت چھُ۔ کیٛاہ چھُ؟ یُس شخص وۄنۍ یہِ سمجھِتھ کرِ کہِ نبیَن فرموو، اتھ فٲیدٕ کیٛاہ چھُ، نۄقصان کیٛاہ چھُ، اس سے کوئی لینا، نبی نے فرمایا میں نے کرنا ہے۔ ساینٹیفکلی چھُ امیُک فٲیدٕ، چھُ ساینس یہِ ونان کہِ یُس شخص دۄہس کم از کم، کم سے کم، منیمم کوانٹٹی، پانٛژِ لٹہِ یُس گردٕنۍ آب متھِ، برین ہیمریج گژھنہٕ نِش بچہِ۔ کیٛاہ؟ پانٛژِ لٹہِ گردٕنۍ آب متھِ، برین ہیمریج نِش بچہِ۔ یہِ چھِ اتھ سۄنتس خٲصیت۔ از بعد متھو وۄنۍ سٲری نٹیو نٹیو۔ متھوا نا؟ لیکن تتھ ونو نہٕ ایمان۔ ایمان اوس ہُہ، اگر مسح کوٚر، چھوڑو۔ أسۍ چھِ شامن شۄنٛگِتھ روزان۔ کمہِ لٹہِ چھِو شۄنٛگان؟ پتہٕ چھُنہٕ آسان موبایل وٕچھان وٕچھان، اکھ زنٛگ چھِ آسان ژوٚرمٲیِس کِژھ، بیٛاکھ چھِ آسان فلور پھاٹس کِژھ، نٔر چھِ آسان یورٕ ہیوٚر تورٕ تام کہِ تتھ چھُ آسان، چھُنہ جوان سون یِتھَے پٲٹھۍ؟ یا ووٚتھ تہٕ شوٚنٛگ اُلٹہٕ۔ اُلٹہٕ شۄنٛگنَس خبر، اُلٹہٕ روزنَس کیٛاہ چھِو تُہۍ وَنان شۄنٛگُن؟ وُکڑ مٔنٛڈۍ۔ حالانکہِ یہِ چھِ کٲشِر پٲٹھۍ لیکھ اگر ژٔٹِو تُہۍ، دٔپِو تُہۍ أمِس گٔیا وُکڑ مٔنٛڈۍ۔ ہُہ چھُ پانَے مگر پانہٕ۔ سُنت طریٖقہٕ چھُ شۄنٛگنُک دٔچھنہِ لَرِ یِتھ پٲٹھۍ شۄنٛگ۔ اچھا، یہِ دٔچھنہِ لَرِ کیٛازِ چھُ شۄنٛگُن؟ وَنان چھُ مُلا، یِمن پرٛژھِو دٔلیٖل چھا کانٛہہ؟ اَتھ گژھِ نا کانٛہہ ایتھنٹِک ثبوٗت آسُن، ایتھنٹِک پروٗف آسُن۔ تَمہِ بغٲر أسۍ ہے چھِنہٕ ٹیکنالوجی وٲلۍ چھِ، جوان چھِ۔ نبی نے کہا بس کہا، نبی کا فرمان ہے بس ہے، میری سمجھ میں آئے نہ آئے، مےٚ تٔرِن فِکرِ یا مہ تٔرِن۔ لیکن فرمان چھُ نبی سُنٛد۔ اچھا، ساینٹیفکلی کیٛاہ چھُ؟ اِنسان سٕنٛدۍ جسمٕکۍ سٲری اعضا چھِ راتھ شۄنٛگان، سوائے دِلہِ۔ دِل چھُ مومنٹس منٛز۔ کھوورِ لرِ ییٚلہِ شۄنٛگ، دِل چھُ یورٕ، اَتھ چھُ دباو پٮ۪وان۔ یہ مومنٹ کرنے سے رک جاتا ہے، یہِ چھُنہٕ دھڑکن تِتھ پٲٹھۍ کینٛہہ تہِ نہٕ، اور خطرٕ چھُ ہارٹ اٹیک گژھُن۔ آز چھَم گارنٹی کہِ 99% شۄنٛگنٕے نہٕ کھوورِ لرِ آز۔ آز شۄنٛگن سٲری دٔچھِنۍ لرِ۔ مگر کَتھ ڈٔرِتھ؟ Heart attack. نبیَن فرمایا، دٔچھِنۍ لرِ شۄنٛگزیو، کھوورِ شۄنٛگزیو نہٕ۔ اگر دٔچھِنۍ لرِ شۄنٛگ، نبی سُنٛد سُنت سمجھِ، رات کو مرے گا شہید اٹھے گا۔ سبحان اللہ، سبحان اللہ۔ اور اگر بانہِ بوٗزِتھ اَمہِ نی تہٕ شۄنٛگ دٔچھِنۍ لرِ، کیٛاہ تو کھوورِ لرِ شۄنٛگہِ، ہارٹ اٹیک گژھِ۔ اور رات کو مرا کیا ایمان کے ہوئے مرے گا؟ اب سائنس پہ ایمان رکھا، ٹیکنالوجی پہ، نبی کے فرمان پہ ایمان نہیں۔ اوے فرماوان چھُ علامہ کشمیری رحمت اللہ علیہ فرماوان کہ تصدیق ما جاء به النبی بالاعتقاد علیہ، اس پر یقین ہونا چاہیے۔ نبی نے فرمایا میرے لیے اتنا کافی۔ بہٕ ہٮ۪کا یہِ ڈاے تول دٮ۪ماغس منٛز خۄداے سٕنٛز حکمت تہٕ نبی سٕنٛدٮ۪ن فرمانن ہٕنٛز حکمت سٲرٕے أنِتھ؟ ذرا تصور کرو، نبی سٕنٛز ذات اور اللہ تعالیٰ سٕنٛز ذات برونٛٹھ کَن تھٲیِتھ کہ یِہُنٛد سٲرٕے حکمت یوٚتام نہٕ مےٚ سمجھ یی، توٚتام پَکہٕ یی نہٕ بہٕ برونٛٹھ۔ بھئی، آپ کے پاس دماغ ہی کتنا ہے؟ دُنیہُک ساروی نِش بوٚڑ ساینس دان کُس گُزریومُت؟ آز ییٚلہِ پٔرۍمٕتۍ جوان آسن نا کینٛہہ، یِم ٹُویلتھ کٔرِتھ، گریجویشن کٔرِتھ۔ واریاہ چھِ، واریاہ چھِ۔ کُس حظ چھُ؟ آئنسٹائن۔ سُے چھا؟ اور اس نے بھی دماغ کا 1% حصہ لگایا ہے یہ سائنس کے جتنے تجربات کرنے میں۔ کتنا؟ یُس تٔمِس آو دِنہٕ۔ اور جو اللہ کی حکمت ہے، اس حکمت میں سے 1 ہی پرسنٹ انسانیت کو ملا ہے۔ تَمہِ 1%ُک 1% یُس تٔمِس پانس حصہٕ آو، تَمیُک لوگُن تہِ ییٖژ ہن ساینس چھِ۔ لیکن تُہۍ سوٗنٛچِو کہ رۄب سٕنٛز سۄ حکمت کۭژاہ وسیع آسہِ۔ اور وہ چاہ رہا ہوں میں، 2.5 تولے دماغ میں جب تک نہیں بیٹھے گی، تب تک میں ماننے کو تیار۔ توے کریاو مےٚ عرض، دٮ۪ماغ چھُ کھیل۔ گٔے گۄڈٕنِچ کتھ، نبی سٕنٛز عظمت۔ ٹھیٖک چھا؟ وۄنۍ کرٕ بہٕ مۄختصر۔ کیٛاہ حظ؟ 9 بجے چھِ؟ نہ، وۄنۍ مےٚ کوٚت تام چھُ ٹایم، مےٚ ؤنِو سُہ۔ نماز تام، انشاءاللہ۔ مسے کریاو مےٚ شجرِ زقومُک تہِ ذِکر۔ اور وۄنۍ دِمہٕ بہٕ اِشارے یوت۔ عقلہِ ووٚن نار زالہِ تتھ، ربن ووٚن نسا سُہ چھُ بس چھُ۔ اس کا نام ایمان۔ ٹھیک۔ حضرت رسول اکرم صلی اللہ علیہ وسلم فرماوان، من احب، کیٛازِ گۄڈٕنِچ کیٛاہ ووٚن مےٚ؟ عظمت۔ دوٚیِم کیٛاہ ووٚنُم؟ حضرت رسول اکرم صلی اللہ علیہ وسلم فرماوان، من احبنی، من احبنی فقد اطاعنی، ومن اطاعنی کان معی فی الجنہ۔ فرماوان ٹوٹھ نبی سٕے، ییٚمۍ مےٚ سۭتۍ محبتُک دعویٰ کوٚر، سُہ پرکھٲیہُس، آزمٲیہُس، سُہ چھا میٲنۍ اطاعت کران کِنہٕ نہ؟ توے چھُس بہٕ اکثر عرض کران، آپ قرآن کو جتنا بھی سمجھو، جتنا بھی سمجھو، جو قرآن سمجھنے کے بعد آپ کے چہرے پر سنت کے مطابق داڑھی نہیں چڑھا سکا، وہ قرآن سمجھنا آپ کے لیے بیکار۔ بے شک، بے شک۔ یُس قرآن سمجھُن جو آپ کے لباس کو نہیں بدل سکا، آپ کے چہرے پہ داڑھی نہیں چڑھا سکا، آپ کے وضع قطع نہیں بدل سکا۔ وۄنۍ دِمہٕ یہِ ذرا ویٚٹھ پہن کتھ چھےٚ نا، بیٚیہِ ٹیٚٹھ پہن۔ ییٚتہِ چھا وۄنۍ دیسی کمل وونان کِنہٕ نہ؟ پرٛانٮ۪ن بُزرگن پرٛژھو، وونان ٲسوا نہ؟ پتہٕ ٲسۍ ترٛےٚ رۄنٛگ، ژٕ رۄنٛگ کمل، دُ رۄنٛگ کمل وونان، وونان ٲسیا؟ تتھ ییرس رنٛگنہٕ خٲطرٕ ٲسۍ رنٛگ انان، ٲسۍ انان۔ پتہٕ ٲسۍ ترٛاوان سُہ رنٛگ آبس منٛز، اگر سُہ توٚن پہن گیاو اور ترٛایاو سُہ ییر تتھ منٛز، سُہ آو نہٕ رنٛگنہٕ۔ سُہ ٲسۍ ونان کملس لاگان، کیٛاہ ٲسۍ اوس کران؟ دٔگمہِ رنٛگہٕ۔ گویا کہِ ییٚمہِ رنٛگہٕ سۭتۍ رنٛگ کھسہِ نہٕ، تَمہِ رنٛگُک چھُنہٕ فٲیدٕ کینٛہہ۔ ییٚمہِ رنٛگہٕ سۭتۍ رنٛگ، تَمہِ رنٛگُک چھُنہٕ فٲیدٕ۔ جس علم سے آپ کو تبدیلی نہیں آتی ہے، جس مطالعے سے آپ کو تبدیلی نہیں آتی ہے، جس سمجھنے سے آپ کے اوپر شریعت نافذ نہیں ہوتی ہے، وہ علم علم نہیں، معلومات ہو سکتی ہے۔ بے شک، بے شک۔ اس لیے علم کو دل میں اتارو، فرماوان شیخ العالم رحمت اللہ۔ کیٛازِ؟ دِل چھُے گاڈ تٔے حکمو تھاوُن۔ بیٚیہِ یی تسبیح ہُنٛد ذِکر۔ اللہ۔ دِل چھُے گاڈ تٔے حکمو تھاوُن، ذِکرُک پوے دِس لَسِیو تَوَے۔ نماز چھے زٔمیٖنَس بیول زَن وَوُن، ادبٕچ نٮ۪نٛد کروس کھسیو تَوَے۔ سبحان اللہ، سبحان اللہ۔ نمازِ سۭتۍ گژھی ژےٚ تہذیٖب آسُن، نمازِ سۭتۍ گژھی ادب آسُن، نمازِ سۭتۍ گژھی اخلاق آسُن۔ ہاں۔ توے ووٚن اخلاق کیُتھ، یُس اخلاق ہیٚچھنٲوۍ حضرت رسول اکرم۔ عیٖد ہُنٛد موقعہٕ چھُ۔ کیٛاہ چھُ؟ ہیٚکِو ما؟ نٮ۪نٛدٕر ما کھٔژ؟ ٹوٹھ نبی صلی اللہ علیہ وسلم۔ عیٖد نمازِ کِژھ نیران۔ سٲری بچہٕ چھِ، کانٛہہ چھُ مٲلِس نکھس کھوٚتمُت، کانٛہہ مامس نکھس کھوٚتمُت، پکان وتہِ۔ اکھ بچہ چھُ ملہٕ کھور ژھیٚنمٕتۍ پلو، أمِس بچس چھُ ناو بِشر۔ کیٛاہ چھُس ناو؟ بِشر۔ سُہ وتہِ منٛز ودان۔ ٹوٹھ نبی فرماوان، دوٚپُن، "اے بچہٕ، ژٕ کیٛازِ ودان؟" بچہٕ اوس بچہٕ، دوٚپُس، "ژےٚ کیٛاہ اتھ سۭتۍ، بہٕ کیٛازِ ودان؟ نیر ژٕ تہِ پننہِ کامہِ۔" فرمونس نہ، "مجھ محمد کو امت کے لیے رحمت بنا کر بھیجا گیا۔" میانہِ اُمتُک بچہٕ وَدِ، بہٕ نبی کِتھ پٲٹھۍ پَرٕ نماز؟ ژٕ وَن وَدان کیٛازِ چھُ؟ یہِ بِشر چھُ عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، یپٲرۍ وٕچھِم سٲری بچہٕ چھِ پننِس پننِس مٲلِس نکھس کھسان، اَڈس کھسان۔ بہٕ حظ چھُس یتیٖم، مےٚ چھُنہٕ مول۔ اگر آز مول آسہِ ہا، مےٚ تُلہِ ہا نکھس سُہ تہِ، مےٚ تُلہِ ہا اَڈس، بہٕ تہِ گژھٕ ہا نمازِ، بہٕ لاگہٕ ہا نٔوۍ پلو۔ ٹوٹھ نبی صلی اللہ علیہ وسلم أمِس بچس نالہٕ متہِ رٹان اور امہِ پتہٕ فرماوان، "ألن ترضیٰ محمد ابوک و عائشۃ امک؟" اے بچہ، ژٕ چھُکھا اتھ رٲضی کہِ محمد بنی ژےٚ مول اور عائشہ بنی مٲج؟ کوتاہ خوش نصیب بچہ۔ نبی تاجدار تٔمِس بچس تُلان گرٕ انان۔ واپس یِوان نمازِ چھُنہٕ نبی گژھان، بچس واپس انان۔ اور گرِ چھُ حضرت عائشہ فرماوان، "اے عائشہ، ییٚمِس بچس کر سرٛان، یہِ چھلُن تہٕ چھُکُن، اور امہِ پتہٕ لاگُس پلو، اگر نوٚو پلو چھی نہٕ کینٛہہ، یہ محمد کی کالی کملی لو، اس بچے کو لپیٹ لو۔" سبحان اللہ، سبحان اللہ۔ محمد پرنایہِ تیٚلہِ عیٖد نماز ییٚلہِ یہِ بچہِ اسہِ۔ سبحان اللہ۔ سانہِ ہمسایگی منٛز آز یتیٖم۔ أسۍ گۄڈٕنِچ، معٲفی دیٖزیو، گۄڈٕنِچ صفہِ منٛز ٲسۍ یِوان نماز پرنہِ، لیکن اگر شریٖک سُنٛد بچہِ، بٲے سُنٛد بچہِ یتیٖم چھُ، تٔمِس چھُ ہوٚتہِ سیمان وجہِ منٛز بدلاوان، ہوٚتہِ چھِ تٔمۍ سٕنٛز زٔمیٖن کھٮ۪وان۔ ہم یتیٖم کے ساتھ کیا سلوک کرتے ہیں؟ اَسہِ سوٗنٛچا؟ نبی تاجدار فرماوان، یُس ونان چھُ، سُہ کرِ میٲنۍ اطاعت۔ بہٕ اوسُس عرض کران، دوٚیِم چیٖز چھِ محبت۔ محبت کتھ ونان؟ سیدنا بلال رضی اللہ تعالیٰ عنہ۔ یہِ اوس نا بٲنۍ ٹٲٹھِس نبی صلی اللہ علیہ وسلم، چھُ سارنٕے پتہ۔ اوس نا بٲنۍ؟ ییٚلہِ ٹوٹھ نبی صلی اللہ علیہ وسلم ییٚمہِ دُنیا رۄخصت گژھان، ییٚلہِ یِمو پردٕ فرموو، حضرت بلال چھُ ہجرت کران، یہِ کوٚت چھُ گژھان؟ مُلکِ شام۔ کوٚت چھُ گژھان؟ کینٛہہ عرصہ گُزریو، واپس آو۔ ییٚلہِ واپس آو، ییٚلہِ وُچھ بلال، ساروٕے، سٲری لٔگۍ وَنان، "ہے، آز دی بلال بیٚیہِ اذان، آز پرِ بلال بیٚیہِ بانگ۔" بلالن دوٚپُکھ، "ہے نہ، بہٕ پرٕ نہٕ۔ وۄنۍ روٗز نہٕ ہٮ۪کتھٕے نہ، وۄنۍ چھُنہٕ سُہ جوش نہٕ کیٛاہ تام کیٛاہ تام۔" اوٚتام چھِ گژھان حسنین رضی اللہ تعالیٰ، امام حسن، امام حسین۔ اور یِمن ٲس ربن شکل عطا کٔرمٕژ، یوٚت تام اوس اکھ ٹٲٹھِس نبیَس سۭتۍ رلان شکلہِ، ییٚتہِ بۄن اوس بیٛاکھ رلان۔ جب دونوں کو ملاتے تو حلیہ محمد صلی اللہ علیہ وسلم۔ حسنین آے، دوٚپُس، "بابا جی، بانگ چھے پڑھیے پڑھٕنۍ۔" یِمن ہیوٚکُن نہٕ انکار کٔرِتھ، کیازِ کہِ آلِ نبی ٲسۍ، اہلِ بیت ٲسۍ۔ انکار ہیوٚک نہٕ کٔرِتھ، دوٚپُن، "بانگ پران۔" ییٚلہِ مسجد نبوی منٛز بانگ لوٚگ پران، اللہ اکبر، اللہ اکبر، اشہد ان لا الہ الا اللہ، اشہد ان محمد رسول اللہ، بلالس آو غش، یہِ پیوٚو۔ آبہٕ چھَکھ ترٛاییَس، بِلالَس آو ہوش۔ دوٚپنَس، "ہے، ژٕ وَن تہٕ ؤسِتھ کیٛازِ پیوٚو؟ بے ہوش کیٛازِ گوٚو؟" دوٚپنَکھ، ییٚلہِ بہٕ ییٚتہِ بانگ اوسُس پران مسجد نبوی منٛز، جب میں اشہد ان محمدًا رسول اللہ کہتا، تو کبھی اپنے آقا کو دائیں پاتا، کبھی بائیں پاتا، کبھی سامنے ممبر پر ہوتے۔ آج جب میں نے اشہد ان محمدًا رسول اللہ کیا، تو میں نے دائیں دیکھا، محمد موجود نہیں تھے وہاں، میں نے بائیں بھی دیکھا، نبی کو نہ پایا، میں نے سامنے دیکھا، نبی نہ پایا۔ میں نے کہا، بلال، جب تیرا محبوب یہاں نہیں تو دنیا میں کرتا کیا؟ لیکن اَسہِ کیٛاہ تھوٚو؟ اَسہِ تھوٚو زبٲنی جمع خرٕچ۔ یہِ تہِ چھی، تہِ تہِ چھی، توتہِ چھی چٲنی۔ یہِ تہِ چلن نہٕ۔ ژھیوٚنمُت پونٛسہٕ چھُنہٕ، ژھیٚنمٕژ رۄپَے چھُنہٕ دُکاندار رَٹان۔ یِتھی تِتھی پَلو چھِنہٕ أسۍ پانَس لاگان، لیکن ییٚلہِ اُمتی آسنٕچ بٲرۍ آیہِ، یہِ تہِ چھی، تہِ تہِ چھی، توتہِ چھی چٲنی۔ کیٛاہ؟ بے دیٖن تہِ چٲنی، ہا؟ دیٖنَس لتہٕ مۄنٛڈ کٔرِتھ توتہِ چھی چٲنی۔ یہ معاملہ چلنے والا نہیں۔ اور زبٲنی جمع خرچ، اگر زبٲنۍ کۭتیاہ تہِ نعرٕ دِمو، حضرت رسول اکرم صلی اللہ علیہ وسلم ہُنٛد ٹوٹھ اور شفیق پِتُر، ییٚمۍ واریاہ قربٲنی دِژ یِمن خٲطرٕ، کُس حظ؟ ابو طالب، یُس قٲد خانس منٛز شعب ابی طالب منٛز تہِ روٗد، باقین جاین تہِ، مطلب ہر جایہِ۔ ییٚلہِ أمِس ٲخری وقت، لیکن ایمان اوٚنُن نہ۔ تُہۍ چھِوا توجہ مےٚ کُن؟ وٕچھِو، یِتھ پٲٹھۍ دُنیاہُک سلسلہٕ چھُنا، أڑۍ چھِ دُنیا پٮ۪ٹھ گژھان، أڑۍ چھِ دُنیاہَس یِوان۔ أسۍ ما چھِ تَتھ سَنان؟ اگر ہمسایگی منٛز کٲنٛسہِ شُر زاو، اَسہِ ما چھِ تیٖژ ٹینشن، ہے، اَدٕ چھُ یِونٕے چھُ۔ اگر بیٚیِس گامَس منٛز کانٛہہ گُزریو، گُزریو، پگاہ گژھوکھ وۄنۍ تٲجیَتَس۔ چھُنا؟ یِتھَے پٲٹھۍ تھٲیِو ییٚتہِ تہِ خیال، یُس نٮ۪بر گژھِ، تہِ گژھِ۔ یُس یِوان چھُ، تہِ یِن۔ تُہۍ تھٲیِو بس چند منٹن مےٚ کُن توجہ، وۄنۍ کرنو نہٕ زیادٕ تنگ بہٕ تۄہہِ۔ ہاں، بہٕ کیٛاہ اوسُس عرض کران؟ ابو طالب۔ ییٚلہِ ٲخری وقت آس، ٲخری وقت، ٹوٹھ نبی صلی اللہ علیہ وسلم چھِ پننِس پِترس ونان، چاچس پننِس ونان، دپان، اے میانہِ چاچہِ، کم از کم میٲنِس کنس منٛز پر کلمہٕ، بہٕ کرے پگاہ سفٲرِش۔ تۄہہِ چھُ پتہ ابو طالب کیٛاہ جواب چھُ ونان؟ بوٗزمُت چھُوا؟ اور جواب کیٛاہ چھُ ونان؟ أسۍ تہِ چھِ تی ونان، لیکن ابو طالبس کِس گوٚو جہنم، مگر أسۍ چھِ جنتٕکۍ ٹھیکہٕ دار۔ ابو طالب چھُ جواب ونان، ان دینک خیر من الادیان بریہ۔ اے میانہِ باپتھرا، بہٕ چھُس یہِ مانان، چون دیٖن چھُ تمام دیٖنن ہُنٛد سردار۔ چون دیٖن چھُ تمام دیٖنن ہُنٛد سردار۔ تیٚلہِ کیٛاہ پرابلم چھِ؟ ولکن اخترت النار علی العار، لیکن بہٕ چھُس نارس ترجیح دِوان۔ یہِ تہِ چھُ ابو طالبس پتہ، اگر بہٕ ییٚمِس نبی سُنٛد دیٖن ٹھُکراوٕ، نتیٖجہٕ چھُ جہنم۔ اخترت النار، بہٕ ہسا چھُس نارس ترجیح دِوان یتھ پٮ۪ٹھ کہِ پگاہ دِنم لوٗکھ پام کہِ باپتھرس ڈٔرِتھ پران کلمہٕ۔ نتہٕ چھُ ابو طالب مانان کہِ دیٖنن ہُنٛد سردار اسلام اور امہِ دیٖنُک انکار کرنہٕ سۭتۍ نتیٖجہٕ کیٛاہ چھُ؟ نار، جہنم۔ لیکن لوٗکھ دِن پام۔ اسہِ آسان خانٛدر، خانٛدرس منٛز گوٚو أسۍ لوٗکھ کیٛاہ ٲسۍ وَنان، أسۍ کیٛاہ کیٛاہ چھِ کران؟ اسہِ چھُ تھوٚومُت نکاح، نکاحُک مطلب چھُ سمجھمُت کہِ یِتھ کٔنۍ مولوی صٲب آو، ایجاب قبول گوٚو، وکیل بنٲوِتھ تہِ سوزان چھِن کُس تام گامُک سرپنچ، جبکہ اس کو وہاں جانا جائز۔ وکالت وکیلُک یُس حق تھاوان چھُ مول، بوے یا چاچہِ۔ اگر تِمو منٛز نہٕ ٲخری درجس منٛز مام، اتہِ پٮ۪ٹھ ہورٕ پِتُر بوے، چِتُر بوے، مِتُر بوے، یِم نہٕ کانٛہہ۔ لیکن أسۍ چھِنہٕ سوزان، ہہ؟ زیادَے قدر کرو، امام صٲبٕے دِمون سُے۔ چھُنہ؟ جائز نہیں۔ لیکن سون یُس نکاحُک یہِ چھُنہ کنسپٹ، نکاح مطلب گوٚو تِم کٔژ تام منٹ، اے فلٲنۍ سٕنٛز کوٗر، یِتھٮ۪ن مہر کِس عوضس، اے وکیل صٲب، ژےٚ أنۍ تھا یہِ کیٛاہ تَتھ؟ اہن حظ، أنۍ۔ تُہۍ چھِوا گواہ؟ اَدٕ حظ، یہِ چھُ ؤکیٖل، یہِ چھُ گواہ، ژےٚ فلٲنی سٕنٛز کوٗر یِتھنِس مہر کِس عوضس منٛز چٲنِس نکاحس منٛز، ژےٚ کوٚرتھا قبوٗل؟ اہن حظ کوٚرُم قبوٗل۔ الحمدللہ، مۄکلے، بتہٕ پھوٚلہ کھیوٚو تہٕ درٛاے۔ اسی کا نام نکاح۔ نکاح مطلب گوٚو جتنا پروگرام آپ اس میں کرتے ہیں، وہ سارا شریعت کے مطابق ہو، نبی کی سنت کے مطابق ہو، اس کا نام نکاح ہے۔ لیکن زنان چھِ آسان نژان تہٕ گٮ۪وان، کم کم محفلہِ چھِ آسان لگان، تو جس نکاح میں شیطانیت ہو رہی ہو، وہاں اللہ کی رحمت نہیں برستی ہے، وہاں لعنت برستی ہے۔ نتیجہ چھُ آسان کہ تتھ نکاح چھِ ژھٔرۍ پٲٹھۍ آسان۔ ہاں۔ اچھا، تَمہِ پتہٕ چھِ ونان، دپان، ہتا یار، تِژٕے ہن کر، کتھ چھُے قرضہٕ کٔڑِتھ، یہِ مہٕ کر، ہُہ مہٕ کر، ژھوٚٹ پہن کر۔ دپان، نہ، سُہ اوس پوٚزُے، مگر لوٗکھ کرن کتھٕ۔ غور کٔرۍزیو، بہٕ کرٕ ہا شریعت مُطٲبِق، مگر لوٗکھ کرن کینٛہہ کتھٕ، دپن، سون کھیان پننہِ وِزِ وۄنۍ ؤٹِنۍ ہٮ۪م۔ یی چھِ حظ ونان؟ یی چھِ حظ ونان؟ ابو طالب کیٛاہ ونان؟ لوٗکھ دِنم پامہٕ، لوٗکھ کرن کتھٕ، باپتھرس ڈریو۔ بہٕ دپان لوٗکھ کرن کتھٕ، سون کھیوٚن پننہِ وِزِ ؤٹِنۍ ہٮ۪نٛگ۔ ؤنِو مےٚ، ابو طالبس چھا کانٛہہ فرق؟ چھا کانٛہہ فرق؟ ییٚلہِ نہٕ فرق چھُ، سُہ جہنمس، بہٕ جنتُک ٹھیکہٕ دار۔ یہِ ہیٚکیٛاہ ٲسِتھ؟ ہم غفلت میں سوئے ہیں۔ تمام سٲنۍ خانٛدر، خوشی، غمی، واریاہن کُن کوٚر رؤف صٲبن اِشارٕ، بہٕ گژھٕ نہٕ وۄنۍ تور سٲرسٕے، کیٛازِ یِمو وَنیٛاوُ تۄہہِ کیٛاہ کیٛاہ چیٖز چھِ سٲنِس معاشرس منٛز گژھان۔ لیکن ہُہ وَنن لوٗکھ دِن پامہٕ، بہٕ پَرٕ نہٕ کلمہٕ، بہٕ مانہٕ نہٕ دیٖن، بہٕ پَکہٕ نہٕ دیٖنس پٮ۪ٹھ، سُہ گوٚو جہنمی۔ اور بہٕ تہِ چھُس وَنان، نہ، امی چھُس کران، پگاہ کرنم لوٗکھ کتھٕ، لیکن بہٕ چھُس جنتُک ٹھیکہٕ دار۔ یہِ چھُ پننِس پانس سۭتۍ دھوکہٕ، دھوکے کے سوا کچھ نہیں۔ اچھا، یہِ گوٚو اکھ پہلو ابو طالبُن۔ تۄہہِ چھُو پتہ، سُہ ابو طالب چھُ ٹٲٹھِس نبی سٕنٛدِس شانس منٛز نعت لیکھان۔ ابو طالب چھُ نعت لیکھان اور 97 شعر چھُ تتھ نعتہِ منٛز لیکھان۔ کۭتۍ؟ 97 شعرن ہٕنٛز نعت لیکھٕنۍ چھےٚ نا، اور تِمن منٛز چھُ لیکھان اکھ زٕ شعر کہ وأبيض يستسقى الغمام بوجهه ثمال اليتامى عصمة للأرامل۔ اے میانہِ باپتھرا، ژےٚ چھُے تیُتھ چہرہ انور، یُتھ خوٗبصوٗرت چھُکھ ژٕ ربن بنومُت کہ ییٚمہِ ساتہٕ ژٕ آسمانس کُن چھُکھ نظر تراوان، چٲنِس روے مبارکس کُن چھُ آسمان وٕچھان، وہ بارش برساتا ہے۔ منٛگنٕچ چھنہٕ ضروٗرت کینٛہہ۔ ژٕ ییٚمہِ ساتہٕ چٲنِس روے انورس کُن ییٚمہِ ساتہٕ کانٛہہ یتیٖم وٕچھان، تٔمِس چھِ یتیٖمی مٔشِتھ گژھان۔ کانٛہہ بیوہ چھُ چٲنِس روے انورس کُن وٕچھان، تٔمِس چھِ پنٕنۍ بیوگی مٔشِتھ گژھان۔ ژٕ چھُکھ یتیٖمن تہٕ بیوہن سہارٕ بنان نظرِ۔ یہِ کُس چھُ لیکھان؟ ابو طالب۔ لیکن فائدہ کچھ نہیں۔ کیوں؟ خالی دعویٰ کام کا نہیں۔ محبت کے ساتھ اطاعت ضروری ہے۔ اور ترٛیٚیِم گٔے پتہٕ اطاعت۔ اور اطاعت مطلب گوٚو یُس مےٚ عرض کوٚر کہ یوٚت تام نہٕ سٲنۍ تمام اعمال، کٔمۍ تام کریٛاو تقریٖرس منٛز ذِکر سورہ عصرُک، اوس وتہِ پکان، شاید امام صٲب۔ امام شافعی رحمۃ اللہ علیہ فرماوان، اگر سورہ عصرس منٛز چھِ ییٖژہن نصیحت انسانس کہ اگر اللہ تعالیٰ باقٕے قرآن نٲزِل کرِ ہے یی نہٕ انسان سٕنٛدِ عبرت خٲطرٕ، أمۍ سٕنٛدِ ہدایت خٲطرٕ، أمۍ سٕنٛدِ عبرت خٲطرٕ تہٕ نجات خٲطرٕ ٲس سورہ عصر کٲفی۔ ایک سورہ عصر۔ تتھ منٛز چھِ أسۍ پران، إلا الذين آمنوا وعملوا الصالحات۔ ایمان کوٚر مےٚ عرض، کتھ چھِ ونان کہ یہِ ہتھ نبی پاک صلی اللہ علیہ وسلم آو، تتھ پٮ۪ٹھ ایمان یقین سان انُن، ساینٹِفک ٹیکنالوجیکلی پروف نہٕ ژھانڈُن۔ نبیَن فرمو، مےٚ یِیِن حکمت سمجھ۔ مولانا یعقوب صٲب رحمتہ اللہ علیہ، دارالعلومُک پرٛٲنۍ صدر مدرس چھُ۔ یِم ٲسۍ اَکہِ ساتہٕ پرناوان مسائل حیض۔ تَتھ منٛز چھُ یہِ کہِ آیت ٲسۍ پرناوان، تفسیٖر ٲسۍ پرناوان۔ ییٚلہِ يسألونك عن المحيض قل هي أذى، یہِ ہسا ییٚلہِ سوال کوٚر مُشرِکینو رٔٹِتھ أمِس، یہِ حیض کیٛاہ چھُ؟ دوٚپُکھ، یہِ چھُ اکھ تکلیٖف، اکھ دود أمِس خاتوٗن۔ پتہٕ ییٚلہِ مسٲیِل ؤنۍ کہِ یِمن دۄہن چھِ أمِس روزٕ چھِس قضا کرٕنۍ، نماز چھَس بالکل معافٕے۔ یہِ اوس بڑٕ مجذوٗب قٕسمُک شخص یہِ۔ دَپان لوٚگُکھ اکھ طالب علمو ووٚن، دوٚپنَس، "حضرت، اَتھ منٛز کیٛاہ حکمت چھِ؟" دوٚپنَس، "اَتھ منٛز کیٛاہ حکمت چھِ یہِ؟ أمِس کیٛازِ چھِ نماز معاف؟" دوٚپنَس، "اَتھ منٛز چھِ یہِ حکمت کہِ اگر بہٕ کَرٕ وۄنۍ کٲشُر ترجمہٕ، یِتھ پٲٹھۍ أسۍ شُرِس چھِ ڈراوان۔" دوٚپنَس، "اَتھ منٛز چھِ یہِ حکمت، اگر اَتھ پٮ۪ٹھ عمل کَرٮ۪کھ نہٕ، خۄدا کَری پگاہ بازار کٲفِر۔" حکمت کیٛاہ چھَس؟ اگر عمل کَرٮ۪کھ نہٕ، دیٖن کَمیُک ناو چھُ؟ سُنت کَمیُک ناو چھُ؟ آسان طریٖقس منٛز۔ یہِ آیت چھِ ذرا اَتہِ لیولٕچ، ہو سکتا ہے تھوڑا گژھِ سمجھ۔ صُبحن کٔژ رکٲژ نماز ٲسۍ پران؟ فرض کٔژ ٲسۍ پران؟ زٕ۔ امام صٲبن پرِ ژور۔ کٔژ پرِ؟ ژور۔ اور یِمن منٛز پوٚرُن پوٗرٕ سورہ یاسین ژورن رکٲژن منٛز۔ قرآنٕچ دِل۔ سلام پھِرِتھ تُہۍ ؤتھِو سٲری، امام صٲب، نماز آیہِ نہٕ۔ نماز آیہِ نہٕ۔ یہِ دٔپِو نہ، کیٛازِ؟ تہٕ مےٚ تھوڑا کینٛہہ غلط کوٚر۔ دۄیو بدلہٕ اکھ پرٮ۪م زٕ رکٲژ مزیٖد۔ گۄناہ کوٚرما؟ ادٕ مےٚ اتھ اندر قرآنٕے پوٚر، مےٚ تھوڑا بیٚیہِ کینٛہہ پوٚر۔ لیکن تُہۍ کیٛاہ ؤنِو؟ نہ، دیٖن چھُنہٕ زیادٕ کرنُک ناو، پننہِ مرضی ہُنٛد کرنُک ناو۔ وما آتاکم الرسول فخذوہ وما نہاکم عنہ فانتہوا۔ یہِ نبیَن ووٚن، یوٚت تام چھُ گژھُن، صُبحن چھِ زٕے پرِ، زٕے چھِ پرِ۔ وۄنۍ اگر ژور پرن، تِم گٔے تتھ گۄڈٕنِچن دۄن تہِ ہٮ۪تھ۔ یعنی یس چیز سنت خلاف گئی، وہ پہلی چیز کو بھی اپنے ساتھ لے جاتی ہے۔ تٔتھۍ یُس مےٚ شروع منٛز ونیو، عاملۃ ناصبۃ، عملے کرِ، ژورے پرِ، مگر پرن طریقہٕ نِش ہٹِتھ، نتیجہ یہ ہوا کہ آخر کی دو پہلی دو کو بھی اپنے ساتھ لے گئی، نمازے آئی، اگرچہ اس نے قرآن ہی پڑھا۔ نماز کۭژاہ ضروٗری چھِ؟ چھےٚ نا ضروٗری؟ بٮ۪مارِ منٛز چھُ، ہیوٚر بۄن چھُنہٕ ہٮ۪کان ؤتھِتھ، اِشارو سۭتی مگر پٔرِتھ۔ اِشارو سۭتی مگر پٔرِتھ۔ یہِ میٲنۍ موج بیٚنہِ، یہِ چھِ اصل ہٹہٕ کٹہٕ پکان ہورٕ یورٕ، لیکن عذرٕکہِ دۄہ چھِس نماز ٹوٹلی معاف۔ اگر اتھ دوران أمۍ نماز پٔر تہٕ گۄناہ گار گژھِ۔ اگر اتھ دوران نماز پرن کیٛاہ گژھِ؟ گۄناہ گار۔ گژھِ نا گۄناہ گار؟ یہِ کیٛاہ مسلہٕ چھُ؟ أکِس چھُ ونان اگر نماز ترٛاوُن گۄناہ گار، بیٛاکھ چھُ پران تہٕ یہِ تہِ چھُ گۄناہ گار۔ جواب کیٛاہ دِمو؟ کہِ ییٚتہِ نبیَن فرموو کہِ یہِ کٲم چھَنہٕ کَرٕنۍ، یَتھ جایہِ فرمووُن نماز چھَنہٕ پَرٕنۍ، تِژھ گَرِ چھَنہٕ پَرٕنۍ، یِژھ گَرِ فرمووُن پَرٕنۍ چھِ، تِژھے گَرِ چھِ پَرٕنۍ۔ اَتھ وَنو کہِ نبی سٕنٛز اطاعت، نبی سٕنٛز اطاعت۔ تہٕ ترٛےٚ چیٖز چھِ لٲزمی۔ اور بزرگانِ دین یِم ٲسۍ، یِمن ٲس یِژھ محبت آسان نبیَس سۭتۍ، یِژھ عظمت آسان۔ مکۃ المکرمہ منٛز چھِ اکھ جاے، تتھ چھِ ونان بئر علی۔ حضرت مولانا قاسم نانوتوی رحمۃ اللہ علیہ، یِم ییٚلہِ حجس گژھان ٲسۍ، یِم ٲسۍ، یہِ چھُ کٔژ تام میٖل، 3 میٖل یا 7 میٖل دوٗر خانہ کعبہ نِش۔ لیکن یِم ییٚلہِ گژھان ٲسۍ اور، یِم ٲسۍ بوٗٹ کڑان، یِم ٲسۍ اَتہِ برونٛٹھ ننواری پکان۔ اَکہِ دۄہ کوٚرُس سٲتھیو سوال، حضرت، ریت چھِ، گرمی چھِ، کھۄرَنَے مسلہٕ گژھِ ؤتھِتھ، ژٕ کیٛازِ پکان ننہٕ وورُے؟ دوٚپنَکھ کہ بھائی، اگر میرا بس چلتا، میں سر کے بل چلتا، یہاں سے میرے آقا کے قدم پڑے ہیں، مےٚ چھُ ڈر لگان کہ میرے جوتے سمیت یہاں سے چلوں، اس جگہ لات نہ پڑے جہاں میرے نبی کے قدم مبارک پڑے۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ اَکہِ دۄہ چھُ روضہ مبارکس نٮ۪بر کنہٕ، اندر چھِنہٕ گژھان۔ ییٚلہِ اندر ژاے روضہ مبارکس منٛز، ترٛٮ۪ن دۄہن درٛاے نہٕ نٮ۪برٕے۔ سبحان اللہ، سبحان اللہ۔ ییٚلہِ ترٛیٚیمہِ دۄہ درٛاے، دَپان چھِس لُکھ، حضرت، گۄڈٕ ٲسِو نہٕ گژھنٕے، وۄنۍ ییٚلہِ گٔیِو، ترٛیٚیمہِ دۄہٕے درٛایِو، وجہ؟ وۄنۍ درٛایِو ترٛیٚیمہِ دۄہ نٮ۪بر۔ آخر وجہ کیٛاہ چھُ؟ دوٚپنکھ، ییٚلہِ نہٕ گژھان اوسُس، ڈران اوسُس، کَمہِ بُتھِ گژھِ اور۔ ڈران اوسُس، کَمہِ بُتھِ گژھِ اور۔ نبیَس برونٛٹھ کُن کَمہِ بُتھِ گژھٕ۔ لیکن ییٚلہِ اندر ژاس کہ میرے آقا پہ مجھ پہ اتنا کرم تھا کہ بھر دیا میرا دامن پھیلانے سے پہلے، اور یہ اتنا کرم کیوں، یہ کیا سلسلہ ہے، نشہ رنگ لایا پھیلانے سے پہلے۔ دوٚپُن، ادٕ روٗدُم نہٕ ترٛٮ۪ن دۄہن پتہٕ ہاے بہٕ چھُس۔ سبحان اللہ۔ یہِ ٲس محبت۔ تَوَے مےٚ کَرے آیت، وَمَن یُشَاقِقِ الرَّسُولَ، ٲخری کَتھ کَرو آز۔ وَمَن یُس نبیَس کیٛاہ کَرِ؟ مخالفت کَرِ۔ وَمَن یُشَاقِقِ الرَّسُولَ مِن بَعْدِ مَا تَبَيَّنَ لَهُ الْهُدَىٰ۔ یہِ نہٕ کہِ پتہٕ ٲسٕس نہٕ، چلو نہ۔ وَمَن یُشَاقِقِ الرَّسُولَ، یُس نبی سٕنٛز مخالفت کرِ امہِ پتہٕ کہِ تٔمِس آے واضح برونٛٹھ کن یہِ چیٖز وننہٕ کہِ خۄداے کیٛاہ گوٚو، نبی کیٛاہ گوٚو، لیکن تمہِ پتہٕ تہِ چھُنہٕ سُہ تتھ چیٖزس مانان کینٛہہ۔ وَمَن یُشَاقِقِ الرَّسُولَ مِن بَعْدِ مَا تَبَيَّنَ لَهُ الْهُدَىٰ، کہ اس کے سامنے راستہ واضح ہو گیا، تٔمِس آو ویژھنٲیِتھ وننہٕ، لیکن تمہِ پتہٕ تہِ کٔر تٔمِس تٔمۍ نبیَس مخالفت۔ وَیَتَّبِعْ غَیْرَ سَبِیلِ الْمُؤْمِنِینَ، بیٚیہِ پوٚک صحابہٕ صٲبن ہٕنٛزِ وَتہِ خلاف، یہِ نہٕ صحابہٕ صٲبو کوٚرمُت چھُ۔ تَوَے چھِ سُنت تہٕ حدیث، یِم چھِ زٕ چیٖز، مگر یہِ چھُ بوٚڑ زیوٗٹھ اکھ موضوع کہِ سُنت کتھ ونان، حدیث کتھ ونان۔ ہر حدیثس پٮ۪ٹھ چھُنہٕ ایمان وٲلِس عمل کرُن ضروٗری کینٛہہ، البتہ سُنتس پٮ۪ٹھ عمل کرُن چھُس لٲزم۔ سُنت ونان کتھ چھِ؟ مختصراً کر عرض، نتہٕ گژھن 2 گھنٹہٕ بیٚیہِ۔ سُنت ونان چھِ الطریقۃ المسلوکہ، یُس لرِ لرِ ہیٚرِ پایہِ پایہِ آسہِ طریٖقہٕ آمُت۔ نبیو کوٚر، نبیَن کٔر کٲم، پتہٕ توٚر سُہ تتہِ پٮ۪ٹھ صحابہن، صحابہو تہِ کوٚر۔ اکھ کٲم کٔر نبیَنٕے یوت، صحابہو کٔر نہٕ، سۄ چھَنہٕ سُنت، سۄ چھَنہٕ سُنت۔ اکھ کٲم کٔر نبی پاکن کٔر کٲم، پتہٕ کٔر سُہ برونٛٹھ صحابہٕ صٲبو تہِ، سۄ آیہِ پکان پکان اسہِ نِش، اتھ ونو سُنت۔ شارٹس منٛز، یہِ چھِ بڑٕ زیٖٹھ دٔلیٖل۔ الطریقۃ المسلوکہ۔ لہذا فرمووُکھ، وَیَتَّبِعْ غَیْرَ سَبِیلِ الْمُؤْمِنِینَ، ایمان والٮ۪ن ہٕنٛدۍ وَتہِ علاوٕ، یعنی صحابہٕ صٲبن، ییٚتہِ چھِ مُراد صحابہٕ صٲب، صحابہٕ صٲبن ہٕنٛدۍ طریٖقہٕ الگ۔ بظٲہِر یی تن سُہ عمل کوتاہ تہِ رُت بوزنہٕ، لیکن اگر تتھ صحابہٕ صٲبن ہٕنٛز مۄہر آسہِ نہٕ، تصدیٖق آسہِ نہٕ، وہ عمل قابل قبول نہیں۔ بے شک، بے شک۔ پتہٕ دپان، ادٕ یِم کیٛازِ چھِ پھلان تہٕ پھوٗلان؟ اللہ تعالیٰ چھِ ونان، نُوَلِّهِ مَا تَوَلَّىٰ۔ مےٚ چھِ یِمن لاکم بیٚج ترٛٲومٕژ، رازٕ بیٚج، یِمن دِیِو پکنُک کوٚت تام چھِ پکان۔ بے شک۔ لیکن جب میں کھینچوں گا، یوم نبطش، ییٚلہِ بہٕ رٹکھ، ان بطش ربک لشدید، میری پکڑ سخت ہے، کوئی بچا۔